السلام علیکم ناظرین، live phone in programme doctor آن لاینس منٛز تُہُنٛد وژھِ وٲنجہِ استقبال تہٕ از روزٕ بہٕ تۄہہِ سۭتۍ تُہنٛز میزبان لُبنیٰ مہراج۔ ناظرین، وۄمید چھِ زِ تُہۍ سٲری ٲسِو بخیر و عافیت تہٕ دعا کرو اللہ تعالیٰ تھٲیِن أسۍ سارنٕے ہمیشہِ بصحت و سلامت۔ آمین ثم آمین۔ ناظرین، حسبِ معمول چھِ أسۍ یتھ پروگرامس منٛز ہر وِزِ صحتہٕ رنٛگۍ مُختٔلِف موضوعاتن پٮ۪ٹھ کتھ باتھ کران تہٕ پننِس خاص ایکسپرٹ سٕنٛز راے زانان۔ تہٕ أزکِس پروگرامس منٛز کرو أسۍ آز کتھ باتھ اینڈوکرینالوجیکل ڈِس آرڈرز۔ ناظرین، پننِس ایکسپرٹس نِش کرو یہِ زاننٕچ کوٗشش زِ اینڈوکراین سسٹم کتھ چھِ أسۍ ونان، اینڈوکراین سسٹمٕچ فنکشن کیٛاہ چھِ روزان تہٕ ڈِس آرڈرز کم کم چھِ۔ یِمن سارنٕے کتھن کڑو أسۍ آز پھٔر پننِس خاص مہمانس سۭتۍ۔ سٲنۍ أزِکۍ مہمان چھِ جناب ڈاکٹر بشیر احمد لاوے صٲب، یِم زن Professor and Head, Department of Endocrinology, SKIMS Soura سرینگرس منٛز چھِ۔ ناظرین، کتھ باتھ ہُنٛد سلسلہٕ شروع کرنہٕ برونٛہہ چھَسو بہٕ تۄہہِ یہِ گُزٲرِش کران زِ اگر تُہۍ وٕنکیٚس کانٛہہ تہِ سوال ڈاکٹر صٲبَس چھُ یژھان پرٛژھُن، تُہۍ ہیٚکِو سٲنِس پروگرامس منٛز جُڑِتھ، اَسہِ کال کٔرِتھ، ڈاکٹر صٲبَس پنُن سوال پٲیِتھ۔ مگر ییٚمہِ وِزِ تہِ تُہۍ کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیِو کم، پنُن سوال پرٛژھِو مختصر الفاظن منٛز تہٕ أزکِسٕے موضوعس پٮ۪ٹھ۔ استقبال کرو جناب ڈاکٹر بشیر احمد لاوے صٲبَس۔ السلام علیکم ڈاکٹر صٲب۔ السلام علیکم۔ وعلیکم السلام ڈاکٹر صٲب، خیر مقدم پروگرامس منٛز۔ ڈاکٹر صٲب، آغازس منٛز کرو تۄہہِ نِش زاننٕچ کوٗشش زِ اینڈوکراین سسٹم کیٛاہ چھُ تہٕ اینڈوکراین سسٹمس سۭتۍ ایسوسیٹڈ گلینڈز کم کم چھِ روزان؟ یُس زن یہِ اینڈوکراین سسٹم آسان چھُ، بہٕ دِمہٕ تۄہہِ یِتھ پٲٹھۍ ایگزامپل کہِ کانٛہہ چیٖز چھُ کُنہِ جایہِ فیکٹری منٛز بنان۔ اہن حظ۔ پتہٕ چھُ یِہوے چیٖز تٔمِس نِش یِوان واتناونہٕ، ییٚتٮ۪ن زن یہِ ضروٗرت آسان چھُ۔ جی۔ ییٚتٮ۪ن یہِ بنان چھُ، یہِ چیٖز، اتھ چھِ ونان أسۍ گلینڈ۔ جی۔ تہٕ ییٚتنَس یہِ کُنہِ اوزارَس منٛز کٲم کران چھُ، گلینڈ پٮ۪ٹھٕ اوٚت تام واتناونہٕ خٲطرٕ چھُ اَتھ اکھ ٹرانسپورٹ پٮ۪وان ضوٚرَتھ۔ اہن حظ۔ اکھ پایپ پٮ۪وان ضوٚرَتھ، تَتھ چھِ وَنان ڈکٹ۔ جی۔ گوٚو، اَسہِ چھُ گلینڈ اَکہِ سایڈٕ، یۄس فیکٹری چھِ، پَتہٕ چھُ ڈکٹ کہِ ذٔریعہٕ یہِ اَتہِ اَمہِ منٛز نیرِ، موسٹلی چھُ کینٛہہ رَس نیران۔ پَتہٕ چھِ واتان یِم توٚتنَس، ییٚتٮ۪ن زَن اَمِچ ضوٚرَتھ آسان چھِ۔ جی۔ بیٛاکھ قٕسٕم یِم زَن گلینڈٕس چھِ، یِمَن زَن اینڈوکراین گلینڈٕس چھِ وَنان، اہن حظ۔ یِمَن چھِنہٕ ڈکٹس آسان کینٛہہ۔ یِمَن منٛز چھِ چیٖز بَنان، تِمَن چھِ وَنان أسۍ ہارمونٕز۔ جی۔ یِم چھِنہٕ ڈکٹو کہِ ذٔریعہٕ توٚتنَس واتان کینٛہہ، ییٚتٮ۪ن زَن اَمِچ ضوٚرَتھ چھِ۔ یِم چھِ ڈایریکٹلی گژھان خوٗنَس منٛز۔ ٹھیٖک۔ تَوَے ٲسۍ یِمَن برونٛہہ وَنان ڈکٹ لیس گلینڈٕس۔ یِمَن نہ سا چھِ ڈکٹ کینٛہہ۔ ٹھیٖک۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ زَن ساینس برونٛہہ پوٚک، یِمَن تھووُکھ پَتہٕ ناو اینڈوکراین گلینڈٕس۔ عام لوٗکَن چھَنہٕ اَمِچ، مطلب، زیادٕ جانکٲری آسان کینٛہہ۔ بِلکُل۔ یِتھ پٲٹھۍ زَن سپوز اینڈوکراین سسٹمٕچ چھَنہٕ تیٖژ لوٗکَن پَتہ کینٛہہ۔ سپوز گیسٹرو انٹیسٹنل سسٹم چھِ پَتہ لوٗکَن، میادَس آسہِ، أنٛدرَمَن آسہِ دود تہٕ یہِ ہسا گوٚو یہِ۔ اہن حظ، بِلکُل۔ یِتھَے پٲٹھۍ نٔروَس سسٹم چھُ لوٗکَن پَتہ، ہارٹُک سسٹم، کارڈیالجی، کارڈیک سسٹم چھِ پَتہ۔ اینڈوکراین سسٹم یُس زَن چھُ، یہِ چھُ اَکھ انٹیگریٹڈ سسٹم اَکھ۔ اَتھ چھِ باڈی منٛز کٲفی گلینڈٕس آسان۔ ٹھیٖک۔ تَمہِ منٛز چھِ کینٛہہ گلینڈٕس یِم زَن میجر گلینڈٕس، بٔڑۍ گلینڈٕس چھِ۔ اہن حظ۔ تہٕ تَمہِ علاوٕ چھِ ساسہٕ بٔدۍ گلینڈٕس یِم زَن بَڑٕ لۄکٕٹۍ گلینڈٕس چھِ۔ تِم چھِنہٕ عام طور، تِہِنٛز بٮ۪مارِ چھَنہٕ تیٖژ عام آسان کینٛہہ۔ ٹھیٖک۔ ڈاکٹر صٲب، کم کم میجر گلینڈٕس چھِ روزان تہٕ یِمن گلینڈسن ہٕنٛز مین فنکشن کیٛاہ چھِ آسان؟ یُس زَن اینڈوکراین سسٹم چھُ گلینڈ ہُنٛد بنیومُت چھُ، یہِ چھُ لگ بگ، تِکیٛازِ مےٚ ووٚن ٲدۍ تہِ، یُس تہِ زَن اَتہِ رَس بَنان چھُ، اہن حظ۔ ہارمون، تِکیٛازِ یہِ چھُ ڈایریکٹلی گژھان خوٗنَس منٛز۔ ٹھیٖک۔ لہذا چھُ یہِ ہارمون پرٛٮ۪تھ کُنہِ جایہِ واتان۔ تَمیُک مطلب گوٚو، ییٚمہِ ساتہٕ تہِ گلینڈ منٛز ہارمون نیرِ، یہِ چھُ جسمہٕ کِس پرٛٮ۪تھ کُنہِ حصس پٮ۪ٹھ کٲم کران۔ کران۔ وۄنۍ چھُ اَتھ آسان، تُہۍ ؤنِو کہِ نہ، سپوز اکھ گلینڈ چھُ، let us سے تھایرایڈ، سُہ کرو أسۍ وۄنۍ کتھ پوٗرۍ کھنٛڈ۔ تھایرایڈ گلینڈ پٮ۪ٹھ چھُ نیران تھایرایڈ ہارمون۔ سُہ کیٛازِ چھُنہٕ نٔروَس سسٹمس منٛز کٲم کران؟ یا بیٛاکھ گلینڈ چھُ، تَتھ چھُ پینکریاز۔ جی۔ تَمہِ پٮ۪ٹھ چھُ نیران اکھ ہارمون، تَتھ چھِ وَنان انسولین۔ جی۔ سُہ کیٛازِ چھُنہٕ پرٛٮ۪تھ کُنہِ جایہِ کٲم کران؟ اہن حظ۔ تِکیٛازِ یِم چھِ خوٗنَس منٛز گژھان، یِم چھِ پرٛٮ۪تھ کُنہِ جایہِ کٲم کران۔ مگر کٲم کرنہٕ خٲطرٕ گژھِ یِمن، یِتھ پٲٹھۍ زَن مےٚ ٲدۍ ووٚن کہِ فیکٹری پٮ۪ٹھ اگر مال نیرِ، اَتھ گژھِ پَتہٕ سُہ نفر تہِ آسُن، ییٚمِس زَن یہِ ضوٚرَتھ چھُ۔ جی۔ یِتھَے پٲٹھۍ چھِ آسان یِمن ہارمون، تَتھ چھِ وَنان أسۍ پننہِ زبٲنۍ منٛز، ساینٹِفِک زبٲنۍ منٛز رِسیپٹر۔ گوٚو، ییٚمہِ ساتہٕ یَتھ جایہِ رِسیپٹر اَمہِ ہارمونُک آسہِ، تَتھ جایہِ کَرِ یہِ کٲم۔ اہن حظ۔ تَوَے چھُنہٕ، اگر یہِ، چوٗنٛکہِ خوٗنَس منٛز چھُ یہِ گژھان، مگر پرٛٮ۪تھ کُنہِ جایہِ چھُنہٕ کٲم کران کینٛہہ۔ ییٚتنَس رِسیپٹر آسن اَتھ، جی۔ تیُتھ میکنزم اللہ تعالیٰ ہن تھوٚومُت، تٔتنَسٕے یوت چھِ یِم پَنٕنۍ کٲم کران۔ बिल्कुल डॉक्टर साहब, प्रोग्राम के फर्स्ट कॉलर हमसे जुड़ गए हैं, इनका सवाल ले लेते हैं। ये गुलशन आरा साहिबा हैं पामपुर से। Hello, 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 hello. Call गई ड्रॉप शायद। डॉक्टर साहब, आपसे जानना चाहेंगे कि आपने बोला कि फंक्शंस मेन रहती हैं इन ग्लैंड्स की। अब अगर इन फंक्शंस में कोई एबनॉर्मेलिटी आएगी तो उस टाइम क्या-क्या कॉम्प्लिकेशंस आ सकती हैं? بہٕ وَنہٕ ییٚتنَس یہِ، ٲدۍ تہِ ووٚن مےٚ کہِ یِم زَن میجر گلینڈٕس چھِ باڈی منٛز چھُ، اگر أسۍ موٚٹۍ موٚٹۍ حِسابَس منٛز نِمو، برٛینَس منٛزَس چھُ آسان اَکھ گلینڈ، تَتھ چھِ وَنان پِچوٗٹری گلینڈ۔ تہٕ گردَنہِ نِش چھُ زٕ قٕسمٕکۍ گلینڈ آسان، أکِس چھِ وَنان تھایرایِڈ گلینڈ، بیٚیہِ چھُ تھایرایِڈَس سایڈَس آسان بیٛاکھ، تَتھ چھِ وَنان پیراتھایرایِڈ گلینڈ۔ جی۔ یِتھَے پٲٹھۍ چھُ ایبڈامنَس منٛز آسان کِڈنی پٮ۪ٹھ کَنۍ اَکھ گلینڈ، تَتھ چھِ وَنان ایڈرِنَل گلینڈ۔ اہن حظ۔ تَمہِ علاوٕ چھِ مخصوٗص یِم زَن جெنڈر، لیڈیٖزَن الگ، بَچَن الگ آسان، بٔچِیَن چھُ آسان الگ گلینڈ۔ اہن حظ۔ یِتھَے پٲٹھۍ بَڑٮ۪ن چھُ آسان الگ گلینڈ، لیڈیٖزَن الگ گلینڈ آسان تہٕ موٚہنِوٮ۪ن چھُ آسان الگ گلینڈ۔ یِم چھِ میجر گلینڈٕس۔ تَمہِ پَتہٕ چھِ minor glands. Suppose fatty tissue چھُ آسان، چرب چھُ، جی۔ یٔڈ منٛز چھُ چرب آسان، باڈی منٛز چھُ چرب آسان، یہِ تہِ چھُ اکھ اینڈوکراین گلینڈ۔ یُس زَن سون گیسٹرو انٹسٹنل سسٹم چھُ، یُس زَن سون نروس سسٹم چھُ، یُس زَن سون کارڈیک سسٹم چھُ، اہن حظ۔ یِمن سسٹمن منٛز تہِ چھِ واریاہ ساسہٕ بٔدۍ تہٕ لَچھٕ بٔدۍ اینڈوکراین گلینڈٕس آسان، مگر تِم چھِ واریاہ نِکۍ آسان۔ ٹھیٖک۔ تَتہِ پٮ۪ٹھ تہِ چھِ کینٛہہ ہارمون نیران، تِم چھِ اَتنَس لوکلی ضروٗرت پٮ۪وان۔ اہن حظ۔ بِلکُل ڈاکٹر صٲب، أسۍ کَرو شُروٗعات تھایرایِڈ گلینڈ۔ تھایرایِڈ گلینڈَس منٛز کیٛاہ کیٛاہ پرٛابلِمٕز چھِ ہٮ۪کان ٲسِتھ؟ وٕچھ حظ، تھایرایِڈ گلینڈٕچ یہِ کیٛاہ چھُ؟ تھایرایِڈ چھُ، یہِ چھُ آسان گردَنہِ برٛونٛہہ کُن اَکھ گلینڈ اَکھ۔ اَتھ چھِ مینلی زٕ کامہِ آسان۔ زٕ قٕسٕم ہارمون چھِ نیران۔ أکِس چھِ وَنان أسۍ کہِ یہِ ہسا گوٚو تھایرایِڈ ہارمون۔ ٹھیٖک۔ سُہ چھُ نیران تھایرایِڈ گلینڈ منٛز۔ بیٚیہِ چھُ اَتھ سایڈَس آسان بیٛاکھ بَڑٕ اِمپاٹنٛٹ گلینڈ اَکھ، تَتھ چھِ وَنان پیراتھایرایِڈ گلینڈ۔ پیراتھایرایِڈ گلینڈ چھُ یُس زَن سٲنۍ کیلشیم کوٗتاہ گژھِ جسمَس منٛز روزُن، أڈجہِ روزِ نا کمزور، أڈجہِ روزِ نا فِٹ، تِمن منٛز چھا کیلشیم برابر ریگولیٹڈ گوٚمُت کِنہٕ نہ، ٹھیٖک۔ سۄ کٲم چھِ پیراتھایرایِڈ گلینڈٕچ۔ تھایرایِڈ گلینڈَس منٛز چھِ گژھان کٲم، اَتھ منٛز چھِ اَکھ ہارمون بَنان، تَتھ چھِ وَنان أسۍ تھایرایِڈ ہارمون۔ سُہ تھایرایِڈ ہارمون چھُ لگ بگ پرٛٮ۪تھ کُنہِ یُس زَن باڈی ہٕنٛدۍ ٹِشوٗز چھِ، سِسٹَم چھِ، آرگَنٕز چھِ، تَتٮ۪ن چھُ لَگان سُہ ضوٚرَتھ۔ بہٕ دِمہٕ یِتھ پٲٹھۍ ایٚگزامپٕل، سپوز ییٚمہِ ساتہٕ زَن بَچہِ زٮ۪وان چھُ، اہن حظ۔ گۄڈٕنیتھٕے اگر أمِس بَچَس ماجہِ ہٕنٛدِس شِکمَس منٛز تھایرایِڈ ہارمون ڈیفِشَنسی آسہِ، ٹھیٖک۔ یہِ بَچہِ چھُنہٕ ٹھیٖک نارمل زٮ۪وان کینٛہہ۔ اگر زَن وۄنۍ أمِس ماجہِ ڈیٚلؤری گٔے، اگر أمِس بَچَس تھایرایِڈ ڈیفِشَنسی ٲس سیٖویَر یا تھایرایِڈ گلینڈ بَنیو نہٕ کینٛہہ، جی۔ أمِس چھُ آسان، تَتھ چھِ وَنان أسۍ کرٛیٹِنِزم، یا سیٖویَر ہایپوتھایرایِڈِزم چھُ آسان بَڑٕ سیٖویَر۔ ٹھیٖک۔ یِتھَے پٲٹھۍ ییٚلہِ أمِس بَچَس پَتہٕ گرٛوتھ گژھان چھِ، یہِ بَچہِ چھُ بَنان اَڈَلٹ، اَتھ دوران چھِ جسمَس منٛز کٲفی چینجِز یِوان۔ اہن حظ۔ اَتھ منٛز تہِ چھُ کٲفی زیادٕ عمل دخل اَمہِ تھایرایِڈ ہارمونُک۔ اہن حظ۔ تَتھ منٛز چھُ ساروی کھۄتہٕ زیادٕ یُس زَن ضروٗری عمل دخل چھُ، سُہ چھُ یُس زَن سون برٛینٕچ، دٮ۪ماغٕچ نشو نما چھِ، تَمِچ گرٛوتھ چھِ، برٛینٕچ گرٛوتھ، سۄ چھِ اَمہِ تھایرایِڈ ہارمون کہِ بدولتٕے گژھان۔ ٹھیٖک۔ پَتہٕ یُس زَن اَڈَلٹَن منٛز چھُ اَتھ تھوڑا کَم پَہَم رول، مگر رول چھُس۔ تَمیُک مطلب گوٚو، اگر نہٕ اَسہِ نارمل تھایرایِڈ ہارمون نیرِ، تَمہِ سۭتۍ تہِ چھِ پرٛابلِمٕز گژھان۔ جی۔ یہِ اگر تھایرایِڈ ہارمون ضروٗرت کھۄتہٕ زیادٕ نیرِ، تَمہِ سۭتۍ تہِ چھِ ہٮ۪کان پرٛابلِم گٔژھِتھ۔ ٹھیٖک۔ ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھےٚ کال، یِم چھِ محمد الطاف صٲب، یِم چھِ بانڈی پورہ پٮ۪ٹھ کال کران۔ ہیلو۔ أمِس حظ چھُ روزان تھایرایِڈ حظ روزان واریاہ، ہیلو۔ پین روزان ۂٹِس حظ۔ ہیلو۔ بیٚیہِ ؤنِو الطاف صٲب۔ مےٚ ٲس سِسٹَر حظ۔ اہن حظ۔ تٔمِس حظ اوس تھایرایِڈ۔ اہن حظ۔ پَتہٕ حظ کٔر تٔمِس سٔرجری SMHس۔ اہن حظ۔ تٔمِس حظ کٔر کٲم پَتہٕ سٔرجری کٔرِتھ، تٔمِس ٲس تھایرایِڈ روزان برابر، بیٚیہِ چھِ روزان تٔمِس اَتھ ۂٹِس نِش حظ دَگ روزان، پین روزان تٔمِس اَتھ۔ پَتہٕ تھایو تٔمِس ڈاکٹر صٲبَن کیلشَم حظ، مگر کیلشَم اوس نہٕ وَنان تٔمِس کھیوٚن کِہیٖنۍ حظ۔ تٔمِس چھِ گژھان تَمہِ سۭتۍ یوٗریٖن خراب۔ 150 مِلی گرام چھُ سُہ کھٮ۪وان حظ، خراب سُہ۔ کیلشَم چھُ، یِمَن چھا ڈاکٹرَن ووٚنمُت کیلشَم تہِ چھُ سۭتۍ کھیوٚن؟ اہن حظ۔ سُہ چھُ ضروٗری کھیوٚن۔ سُہ حظ اوس کھٮ۪وان، گۄڈٕ اوس ٹیبلِٹ کھٮ۪وان، گۄڈٕ اوس نہٕ تٔمِس گژھان کِہیٖنۍ، پَتہٕ دِژ حظ تٔمِس سۄ پوٗرۍ حظ۔ اہن حظ۔ مگر تٔمِس چھِ گژھان پرٛابلِم تَمہِ سۭتۍ، تٔمِس چھُ یوٗریٖن گژھان جلدی خراب۔ نہ، یوٗریٖن چھُنہٕ کیلشَم سۭتۍ خراب گژھان کینٛہہ۔ سُہ چھُ وَنان، مےٚ چھُ گژھان خراب۔ نہ، اَمہِ سۭتۍ چھُنہٕ گژھان کینٛہہ۔ تِمن چھُ سمجھاوُن کہِ یوٗریٖن چھُنہٕ خراب گژھان کینٛہہ۔ ییٚمہِ ساتہٕ تہِ تھایرایِڈ سرجری گژھان چھِ، مےٚ ووٚن ٲدۍ تہِ، اَتٮ۪ن چھُ تھایرایِڈ گٕلینٛڈ تہِ آسان تہٕ پیراتھایرایِڈ گٕلینٛڈ تہِ آسان۔ جی۔ ییٚمہِ ساتہٕ زَن سرجری گژھان چھُ، اکھ سرجری چھِ یِوان گژھان، خۄدا رٔچھِن، اگر کٲنٛسہِ تھایرایِڈ کینسر آسہِ۔ کینسرس منٛز چھُ سورُے تھایرایِڈ یِوان کڑنہٕ۔ اہن حظ۔ تَتھ منٛز چھِ یِم پیراتھایرایِڈس تہِ نیران۔ یہِ ووٚن مےٚ ٲدۍ کہِ تھایرایِڈ پٮ۪ٹھ چھُ نیران تھایرایِڈ ہارمون، پیراتھایرایِڈ پٮ۪ٹھ چھُ نیران سُہ ہارمون یُس زَن سون کیلشیم أڈجن منٛز تھاوان چھُ ٹھیٖک۔ جی۔ تَوَے چھُ یُس زَن یِمو پرُژھ کہِ سُہ حظ چھُ تھایرایِڈ ہارمون چھِ کھٮ۪وان، وۄنۍ ییٚلہِ تھایرایِڈ گٕلینٛڈ ژوٚٹ، گوٚو رِپلیسمٮ۪نٛٹ، یہِ اَتہِ نیران تہِ چھُ اَسہِ in the form of replacement چھُ دیُن۔ تھایرایِڈ ہارمون حظ کھٮ۪وان، مگر کیلشیم چھُس نہٕ بَنان کھیوٚن کینٛہہ۔ کیلشیم چھُ آسان اَتھ منٛز ضروٗری، تِکیٛازِ تھایرایِڈ یُس زَن سایڈَس سُہ گٕلینٛڈ آسان چھُ، پیراتھایرایِڈ گٕلینٛڈ آسان چھُ، سُہ چھُ جسمَس منٛز کیلشیم برابر لیول تھاوان۔ ٹھیٖک۔ تَمیُک مطلب گوٚو، اگر یِم کیلشیم کھٮ۪ن نہٕ کینٛہہ، تیٚلہِ روزِ نہٕ یِمن جسمس منٛز کیلشیم برابر کینٛہہ۔ تَمہِ سۭتۍ چھِ گژھان، اگر ایکیوٗٹ، مطلب یکدم گژھِ کُنہِ ساتہٕ کیلشیمٕچ ڈیفِشنسی، تَمہِ سۭتۍ چھِ تِم، تَتھ چھِ وَنان أسۍ ٹیٹنی۔ جی۔ تَتھ منٛز چھِ تِم اَتھن کھۄرن چھِ یِتھ پٲٹھۍ گژھان، سُہ گوو ہیوٗ چھُ گژھان۔ ٹھیٖک۔ ایکیوٗٹ، کُنہِ ساتہٕ آسہِ تَتھ منٛز شاہ تہِ بنٛد گٔژھِتھ، خۄدا رٔچھِن، اِنسان ہیٚکہِ مٔرِتھ تہِ تَمہِ ساتہٕ۔ گوٚو، کیلشیم اگر ڈیفِشنسی چھِ، یہِ چھُ ڈیفِنِٹلی یِمن کیلشیم کھیوٚن، اَمہِ سۭتۍ چھُنہٕ پِشاب خراب گژھان کینٛہہ۔ تہٕ اَتھ چھُ مگر مٔنٛزۍ مٔنٛزۍ پٮ۪وان پَتہٕ ٹیسٹ کَرُن، تھایرایِڈ ٹیسٹ چھُ پٮ۪وان کَرُن، کیلشیم ٹیسٹ چھُ پٮ۪وان کَرُن۔ یہِ چھُ ڈاکٹرسٕے پَتہ، تھایرایِڈ ٹیسٹ ییٚمہِ ساتہٕ کَرِ، کوٗتاہ گژھِ لیول روزٕنۍ، کیلشیم ٹیسٹ ییٚمہِ ساتہٕ کَرِ، کۭژاہ گژھِ لیول روزٕنۍ۔ جی۔ وَننُک مطلب چھُ یِمن مےٚ کہِ کیلشیم تہِ چھُ یِہِنٛدِ خٲطرٕ بَڑٕ ضروٗری۔ ڈاکٹر صاحب، ہائپرتھائرائڈزم میں ایکچولی ہوتا کیا ہے اور اس کے کازز کیا کیا رہتے ہیں؟ مےٚ ووٚن ٲدۍ کہِ یُس تہِ اینڈوکراین گلینڈ چھُ، موٚٹۍ پوٗٹۍ پٲٹھۍ وَنہٕ بہٕ، ترٛےٚ بٮ۪مارِ چھِ آسان۔ جی۔ اکھ چھِ آسان یا بَنہِ نہٕ یہِ ہارمون برابر کینٛہہ، گوٚو اَمہِ گلینڈٕچ کٲم چھِ کم گژھان۔ یا بَنہِ یہِ، یُس یہِ ہارمون چھُ، یہِ بَنہِ ضروٗرت کھۄتہٕ زیادٕ، تَتھ چھِ وَنان أسۍ ہایپر۔ ٹھیٖک۔ یُس کم بَنُن چھُ، تَتھ چھِ وَنان أسۍ ہایپو۔ ہایپو۔ تَمہِ علاوٕ چھِ بیٛاکھ بٮ۪مٲرۍ ہٮ۪کان گٔژھِتھ، تَتھ منٛز چھِ ہارمون لیول ہٮ۪کان برابر تہِ ٲسِتھ، مگر یہِ گلینڈ چھُ بوٚڑ گژھان۔ ٹھیٖک۔ یہِ چھُ، یُس نارمل سایز چھُ، تَمہِ کھۄتہٕ واریاہ بوٚڑ۔ عام طور چھُنہٕ یہِ کینسر آسان کینٛہہ، عام طور چھُ بِناین آسان۔ جی۔ ریئرلی چھُ کُنہِ ساتہٕ اَتھ کینسر تہِ گژھان۔ یِمے ترٛےٚ بٮ۪مارِ چھِ موٚٹۍ پوٗٹۍ پٲٹھۍ یِمن اینڈوکراین گلینڈن گژھان۔ وۄنۍ پرٛژھوٕ تۄہہِ ہایپر تھایرایڈزم۔ جی۔ ییٚمہِ ساتہٕ تہِ تھایرایڈ ہارمون لیول زیادٕ بَنہِ، مےٚ ووٚن ٲدۍ تہِ کہِ تھایرایڈ ہارمونُک اثر چھُ پرٛٮ۪تھ کُنہِ سسٹمس پٮ۪ٹھ۔ اہن حظ۔ ہارٹس پٮ۪ٹھ چھُ زیادٕ، یِم زن سٲنِس مسل یُس زن چھُ مازس پٮ۪ٹھ چھُ، یُس زن یہِ سٲنۍ گلینڈز چھِ آسان، سویٹ گلینڈز چھِ، عٲرق یِم اَنان چھِ، تِمن پٮ۪ٹھ چھُ، سٲنِس نٔروَس سسٹمس پٮ۪ٹھ چھُ۔ جی۔ گوٚو، ییٚمہِ ساتہٕ تہِ یہِ تھایرایڈ گلینڈ کٲم کرِ زیادٕ، ہارمون نیرِ زیادٕ، سِمپٹمز چھِ آسان أمِس، أمِس چھِ وۄتھان تھر تھر۔ ٹھیٖک۔ أمِس چھِ چیٖز اَتھ منٛز پٮ۪وان، عٲرق چھُس زیادٕ آسان، ویٹ چھُس لاس گژھان۔ اہن حظ۔ حالانکہِ پانہٕ چھُنہٕ آسان سُہ کوٗشِش کران کینٛہہ ویٹ لاس کرنٕچ، مگر توتہِ چھُس ویٹ لاس گژھان، ہُپٲرۍ چھُس بۄچھِ تہِ آسان زیادٕ۔ کمزوری ہیٚکہِ واریاہ گٔژھِتھ۔ کینٛہہ نیوٗٹرینٹس چھِ ہیٚکن جسمس منٛز کم گٔژھِتھ، پوٹیشیم چھُ اکھ اِمپاٹنٹ نیوٗٹرینٹ، سُہ ہیٚکہِ کم گٔژھِتھ۔ ٹھیٖک۔ وۄنۍ ووٚنوٕ تۄہہِ وجہ کیٛاہ چھُ؟ بِلکُل۔ آ، اتھ چھِ زٕ ترٛےٚ وجہ۔ ساروی کھۄتہٕ یُس زن عام چھُ، تھایرایڈس منٛز چھِ، تتھ چھِ ونان أسۍ آٹو اِمیوٗن۔ ٹھیٖک۔ آٹو اِمیوٗن سمجھاو بہٕ یِتھ پٲٹھۍ کہِ سٲنِس یُس زن یہِ آرگن آسان چھُ، یُس زن یہِ تھایرایڈ گلینڈ چھُ، اہن حظ۔ اتھ چھِ کینٛہہ چیٖز خوٗنس منٛز پننی چیٖز آسان، یِمے چھِ اتھ ڈسٹرٛاے کران۔ ٹھیٖک۔ نیٚبرِم چیٖز چھُنہٕ اتھ ڈسٹرٛاے کرنہٕ یِوان کینٛہہ۔ أتھۍ چھِ ونان أسۍ آٹو اِمیوٗنِٹی۔ یِہوٚے آٹو اِمیوٗنِٹی چھِ گژھان، یہِ چھُ کُنہِ ساتہٕ کران اتھ فنکشن، کٲم دِوان بیٚہنٲیتھٕے ژھٕنان، گژھان چھُ ہایپوتھایرایڈزم۔ کُنہِ ساتہٕ چھِ یہِ کٲم کرناوان اتھ زیادٕ، تَمہِ سۭتۍ چھُ گژھان تھایروٹاکسِکوسِس۔ گوٚو کامنیسٹ، ساروی کھۄتہٕ عام یُس زن وجہ چھُ، سُہ چھُ یِہوٚے آٹو اِمیوٗن۔ تَتھ چھِ وَنان أسۍ گریوز ڈِزیٖز۔ جی۔ آ۔ بِلکُل۔ کُنہِ ساتہٕ چھِ گژھان کٲم، یہِ تھایرایڈ چھُ آسان عام طور اکھ سموٗتھ گلینڈ اکھ۔ اتھ چھُ کُنہِ جایہِ بنان اکھ ناڈیوٗل، یِہوٚے مٹر دانہٕ ہیوٗ پھوٚل۔ أکسٕے جایہِ چھُ تھایرایڈ ٹِشوٗ گژھان جمع۔ ٹھیٖک۔ اتھ چھُ ناڈیوٗل بنان۔ یہِ ناڈیوٗل چھُ پتہٕ اِنڈِپٮ۪نڈنٹ بنان، مطلب یہِ چھُنہٕ پتہٕ باقٕے تھایرایڈس سۭتۍ رِلیشن تھاوان کینٛہہ۔ أمِس ناڈیوٗلس یہِ مرضی گژھِ، تہِ چھُ کران۔ امہِ منٛز چھُ ہارمون نیران واریاہ زیادٕ۔ تمہِ علاوٕ چھُ کُنہِ ساتہٕ واریاہ ناڈیوٗلز بنان۔ تہٕ ہۄتھ چھِ وَنان أسۍ، یہِ ہسا گوٚو ٹاکسِک، ناڈیوٗل چھُ، یہِ ہسا چھُ ٹاکسِک۔ جی۔ یِتھَے پٲٹھۍ ییٚلہِ واریاہ ناڈیوٗلٕز آسن، تِم چھِ وَنان، یہِ ہسا گوٚو ملٹی ناڈیوٗلر۔ ٹھیٖک۔ گوٚو، یِم چھِ ترٛےٚ بٮ۪مارِ، تَمہِ علاوٕ چھِ بَڑٕ یِم زَن اَن کامن کاز چھِ۔ بِلکُل۔ ڈاکٹر صٲب، صورہ سرینگرٕ پٮ۪ٹھ جُڑے اَسہِ کالر، یِم چھِ نِگہت غلام صاحبہ۔ Hello, hello, hello. جی میم، ہمیں ڈاکٹر صاحب سے سوال ہے، ہمارے گھر جی۔ جی نگہت جی، پوچھیے۔ ہمارے گھر میں ایک پیشنٹ ہے، اس کو اوپن ہارٹ سرجری کر کے ہے۔ جی، بتائیے۔ لیکن اس کو بہت ہی بالکل شوگر زیادہ رہتا ہے، اب وہ انسولین کرتے ہیں۔ کتنی بار انسولین کرتے ہیں اور کب سے ڈائبٹیز ہے؟ دو بار، صبح اور شام کو۔ اوکے۔ ڈائبٹیز کر پٮ۪ٹھ چھُکھ؟ جی، ڈاکٹر صٲب چھِ یژھان زانُن ڈائبٹیز کر پٮ۪ٹھ؟ 16، اوکے، اوکے۔ 4 ؤری۔ تہٕ ہارٹٕچ سرجری کر گٔے؟ ہارٹٕچ سرجری حظ گٔے یِمن 2006 منٛز، 28 نومبر 2006 منٛز۔ اچھا۔ تہٕ انسولین کوٗتاہ چھِ کران؟ انسولین حظ چھِ یِم کران صُبحٲے 15، شامَس 15۔ وزن کوٗتاہ آسٮ۪کھ؟ وزن حظ چھُ یِمن 78 وٕنکیٚس۔ وٕچھ حظ، بہٕ وَنہٕ ییٚتنَس کہِ اگر 15 صُبحَس کران چھِ، یِم آسن شاید سُہ 30 70 انسولین کران۔ 15 صُبحَس، 15 شامنَس، گوٚو 30 یوٗنِٹ چھِ کران یِم دۄہَس۔ اگر 70 چھُ، نارملی چھُ، اگر زَن أکِس ڈایبِٹیٖز وٲلِس انسولین ضوٚرَتھ پیٚیہِ، تٔمِس چھُ لگ بگ سٹارٹ چھُ گژھان 0.5 یوٗنِٹ پٮ۪ٹھ، اَڑِ یوٗنِٹ پٮ۪ٹھ، مگر میکسِمم چھُ 2 یوٗنِٹ تہِ پٮ۪ن ضوٚرَتھ۔ اگر یِمَن 70 کِلوٗ وزن چھُ، گوٚو کم سے کم سٹارٹ چھُ 35 یوٗنِٹ پٮ۪ٹھ، مگر 70 تام ہیٚکِو تُہۍ گٔژھِتھ، ییٚمہِ ساتہٕ ڈاکٹرس سۭتۍ مشورٕ کٔرِو تُہۍ۔ تہٕ ڈوز ییٚتنَس وَنہٕ بہٕ یِژٕے ہن کہِ اگر تۄہہِ باسان چھُو کہِ فاسٹِنٛگ چھُ أمِس یِوان زیادٕ، let us سے 150 علاوٕ چھُ یِوان، تُہۍ ہیٚکِو أمِس 2 یوٗنِٹ صُبحس شامنَس دۄیہِ دۄہہِ دۄیہِ بعد ہُررٲیِتھ، ییٖتِس کالَس زَن أمِس کنٹرول گژھِ۔ جی۔ پَتہٕ اگر بیٚیہِ تھوڑا بۄن لَگہِ گژھنہِ، let us سے فاسٹِنٛگ 100 یا تَمہِ کھۄتہٕ کم، پَتہٕ ہیٚکِو 2 یوٗنِٹ صُبحس شامنَس کم کٔرِتھ۔ فی الحال ہیٚکن ییٖژ ہن کٔرِتھ۔ جی بِلکُل ڈاکٹر صٲب، پُلوامہ پٮ۪ٹھ چھِ اَسہِ سۭتۍ جُڑیمٕتۍ کالر، یِم چھِ محمد ایوب رینا صٲب۔ ہیلو، ہیلو، یِم چھِ کُلگام پٮ۪ٹھ کال کران۔ وعلیکم السلام، پرٛژھِو حظ پَنُن سوال۔ السلام علیکم۔ وعلیکم السلام، ؤنِو حظ۔ ہیلو ڈاکٹر صٲب، چانہِ طرفہٕ مُبارک، بہٕ چھُس کۄلگامہِ پٮ۪ٹھ محمد ایوب رینا۔ استقبال حظ تُہُنٛد پروگرامس منٛز، پرٛژھِو پَنُن سوال۔ آ، بہٕ چھُس ناوید صٲبَس یہِ چیٖز پرٛژھان، بہٕ اوسُس أمِس نِش گژھان، وۄنۍ ووت ؤری کھنٛڈ، تِکیٛازِ یَتھ ووت یہِ مسلہٕ، بہٕ چھُس کۄلگامہِ نَدٕر آسان۔ ٹھیٖک، ؤنِو حظ۔ مےٚ پیوٚو تِلہٕ ٹوٚپ تہِ کَرُن، مےٚ ٲس بۄن کُن کٔنۍ تہِ۔ سوال پرٛژھِو، سوال کیٛاہ چھُ؟ مےٚ شُگر کم تہِ۔ تہٕ وۄنۍ چھُس بہٕ سُے دوا یُس زَن تۄہہِ تھوٚومُت چھُو، أمۍ چھُس اِنجَکشَن کَران 50 mm۔ تہٕ بیٚیہِ چھُس بہٕ اَکھ دوا پھوٚل کھٮ۪وان تہٕ بَس۔ ٹھیٖک چھُ، شُگر چھُوا کنٹرولَس منٛزٕے آسان؟ شُگر جِناب آسان کنٹرولَس منٛزٕے، کُنہِ ساتہٕ گژھان تیز پَہَن، کُنہِ ساتہٕ گژھان کَم۔ اچھا، چلو ٹھیٖک چھُ، تۄہہِ چھو تیٚلہِ نالیج ڈاکٹرس نِش واریاہ حٲصِل کٔرمٕژ۔ کَم، کُنہِ ساتہٕ گژھان آسان زیادَے پَہَن۔ گوٚو تۄہہِ چھِ سفِشنٹ نالیج، جانکٲری جان، تۄہہِ چھُو شُگر تہِ روزان کنٹرولَس منٛز ڈاکٹر سٕنٛدِس وَننَس پٮ۪ٹھ، یہِ گژھِ تُہُنٛد کنٹِنیوٗ کَرُن۔ جی۔ کیٛاہ حظ؟ یِتھَے پٲٹھۍ گژھِ علاج چالوٗ تھاوُن، تہٕ اگر تۄہہِ اَمی سۭتۍ روزِ شُگر تہِ کنٹرول تہٕ صحت تہِ روزِوٕ ٹھیٖک۔ شُکریہ، شُکریہ۔ بِلکُل ڈاکٹر صٲب، یِتھ پٲٹھۍ تُہۍ فرمٲیِو، سِمپٹمٕز کیٛاہ کیٛاہ چھِ روزان ییٚلہِ زَن ہایپر تھایرایڈِزم یُتھ ہیوٗ تکلیٖف چھُ آسان، وۄنۍ ییٚلہِ یِتھۍ سِمپٹمٕز روزان، اَمہِ پَتہٕ ڈایگنوسِس کِتھ کٔنۍ چھےٚ سَپدان اَمِچ؟ وٕچھ حظ، یُس ڈایگنوسِس اینڈوکراین ڈِزیٖز چھِ، گۄڈٕنیتھٕے چھِ سسپیکٹ چھُ کَرُن۔ سسپیکٹ کَرِ یا باسہِ پیشنٹس، آز چھِ نالیج پیشنٹن تہِ، اٹینڈنٹن تہِ، نیٹس پٮ۪ٹھ چھِ، تِمن چھُ باسان یہِ ہیٚکہِ ٲسِتھ، مگر اصلی چھُ پتہٕ تَتھ گژھِ ٹرینڈ نفر آسُن، ڈاکٹر گژھِ آسُن۔ ڈاکٹرس چھُ دوٗری تران فِکرِ أمِس کیٛاہ ہیٚکہِ ٲسِتھ۔ گوٚو تٔمۍ چھِ آسان لگ بگ ڈایگنوسِس بنٲومٕژ۔ ٹھیٖک۔ پتہٕ چھِ یِوان کینٛہہ ٹیسٹ کرنہٕ یِمو سۭتۍ زن کنفٲرم گژھان چھِ یہِ بٮ۪مٲرۍ، نہ سا یِہوٚے بٮ۪مٲرۍ چھِ۔ تہٕ تِمو ٹیسٹو تَل چھُ نَنان کہِ بٮ۪مٲرۍ ہسا چھِ یِہوٚے تہٕ علاج کیٛاہ چھُ اَتھ سبسِکوینٹلی ایویلیبل۔ یہِ ہیٚکیٛاہ فیملیزن منٛز رن کٔرِتھ یہِ یُس زن ہایپر تھایرایڈِزم چھُ؟ ہایپوتھایرایڈِزم تہِ تہٕ ہایپر تھایرایڈِزم تہِ ہیٚکہِ فیملی منٛز گٔژھِتھ، مگر یہِ چھُنہٕ تیوٗت فیملی منٛز رن گژھان کینٛہہ۔ مگر کُنہِ ساتہٕ چھِ ملٹِپل ممبٲرٕس ایفیکٹ گژھان تہٕ مگر اَتھ چھُنہٕ، یُس زَن اَتھ وَنان چھِ سٹرانگ جینیٹِک پوٹینشل چھُنہٕ اَتھ تیوٗت کینٛہہ۔ ٹھیٖک۔ ڈاکٹر صٲب، نوٗر باغ سرینگر پٮ۪ٹھ جُڑے اَسہِ سۭتۍ کالر، یِم چھِ مُنیٖب لطیٖف صٲب۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ مُنیٖب صٲب، استقبال تُہُنٛد، پرٛژھِو پَنُن سوال۔ شُکریہ۔ تُہۍ ؤنۍ تو مےٚ یِتھ کٔنۍ، اَسہِ اوس یِتھ کٔنۍ مَدر گٔژھ، تِمَن اوس دَنٛد کَڑناوُن۔ ٹھیٖک۔ اَتھ چھُ مگر شُگر گژھان ہاے، تِم چھِ وَنان تُہۍ أنِو، مطلب، شُگر گژھِ کنٹرول آسُن، أتی کَڑو أسۍ دَنٛد۔ مطلب، وۄنۍ چھِ أسۍ یِمَن اِنسُلِن تہِ 25 تھوٚمُت ڈاکٹرَن، ییٚتہِ SMHس۔ اہن حظ۔ صُبحن بیٚیہِ شامَن 25۔ ٹھیٖک۔ بیٚیہِ چھِ أسۍ کھٮ۪وان صُبحن شامَن وینگلِن M 500۔ ٹھیٖک۔ توتہِ چھُنہٕ گژھان شُگر، مطلب، کنٹرول کِہیٖنۍ ٹوٹل۔ پٮ۪ٹھٕ چھِنہٕ ییٚمہِ حالتہٕ وجہ سۭتۍ گژھان أسۍ یور تہِ کِہیٖنۍ، ڈاکٹرَس تہِ چیک اپ کرناونہِ۔ اِنجَکشَن چھُوا تُہۍ پانَے کران؟ تۄہہِ چھُوا تَگان اِنجَکشَن ٹھیٖک پٲٹھۍ کَرُن؟ اَصٕل پٲٹھۍ۔ وٕچھ حظ، ییٚتنَس ہٮ۪کہٕ بہٕ یِژٕے ہَن ؤنِتھ کہِ گۄڈٕنیتھٕے ییٚمہِ ساتہٕ زَن شُگر کنٹرولَس منٛز آسہِ نہٕ کینٛہہ، کُنہِ ساتہٕ چھُ وجہ آسان تَتھ، کیٛازِ چھُنہٕ کنٹرول۔ یہِ زَن مےٚ ٲدۍ تہِ ووٚن، یُس زَن اگر یوٗت سون وزن آسان چھُ، 1 یوٗنِٹ چھُنہٕ 1 کِلوَس تَمہِ علاوٕ چھُنہٕ یوٗجؤلی گژھان کینٛہہ۔ اگر زَن یِمَن تُہۍ چھِو دَپان 36 صُبحَس چھِس دِوان، 36 شامَس، تی؟ جی، ییٚمِس 50، 50، 50 صُبحٲے، 50 شامَن۔ 50۔ سو پرٛووِجن چھُ، اگر نہٕ یِمَن وجہ چھُ کانٛہہ کہِ شُگر ہُرِ، ساروی کھۄتہٕ عام یُس زَن وجہ چھُ، یا تہِ چھُنہٕ اِنجَکشَن، آز چھُ گرم۔ جی۔ اِنجَکشَن چھُنہٕ اَسہِ ٹیمپریچر مینٹین کوٚرمُت آسان کینٛہہ، اِنجَکشَن چھُنہٕ کوٚرمُت آسان صحیح کینٛہہ۔ اِنجَکشَن تہٕ یُس زَن کھٮ۪نَس ٹایمِنٛگ گژھِ روزٕنۍ، سۄ چھَنہٕ صحیح آسان کینٛہہ۔ کِہیٖنۍ۔ تَمہِ علاوٕ چھُ، اگر زَن کٲنٛسہِ سٹرٛس آسہِ، اِنفیکشَن آسہِ، یا کینٛہہ دوا کھیٚیہِ، سٹیٖرایڈٕس چھِ آز دِوان۔ اہن حظ۔ کٲنٛسہِ چھُ گژھان چیسٹ اِنفیکشَن، دَپان یہِ ہسا چھُ کووِڈ، تَتھ منٛز چھِ ڈیکسامیتھازون دِوان، بلڈ شُگر چھُ ہُران۔ اگر یِم سٲری فیکٹر مانو أسۍ، یِم ہسا چھِ صحیح، یِم چھِ کران تہِ ٹھیٖک، یِم چھِ پرٛزٔرٕو تہِ ٹھیٖک کران، یِمن چھُنہٕ اِنفیکشَن تہِ کینٛہہ، تیٚلہِ چھُ اَتھ اِنسُلیٖن تھوڑا ہُرراوُن۔ 4 یوٗنِٹ ہٮ۪کو صُبحَس ہُررٲیِتھ، 4 یوٗنِٹ ہٮ۪کو شامَس ہُررٲیِتھ۔ پَتہٕ وَنہٕ بہٕ یِمَن کہِ فاسٹِنٛگ چھُ کَرُن، بیٚیہِ چھُ کَرُن ڈِنر برونٛہہ، یا اِنِشٔلی کٔرۍتَن فاسٹِنٛگٕے یوت۔ اگر زیادٕ آو، تھوڑا چھُ ایڈجسٹمنٹ کَرٕنۍ، ییٖتِس کالَس کَم زیادٕ کنٹرول گژھِ۔ تِکیٛازِ ییٚمہِ ساتہٕ نہٕ شُگر کنٹرولَس منٛز آسہِ، اگر زَن تَتھ دوران پروسیٖجر، یِہوٚے ڈٮ۪نٹل پروسیٖجر چھُ، اَتھ چھِ چانسِز آسان اِنفیکشن گژھنُک۔ لہذا چھُ بہتر اگر زَن گۄڈٕنٮ۪تھ ڈایبٹیٖز پوٗرٕ پٲٹھۍ کنٹرول گژھِ، تہٕ تَمہِ پَتہٕ یہِ، اگر زَن یِمَن سپوز زیادٕ مجبوٗری چھِ، تیٚلہِ ہیٚکن سِکِمٕز OPD چھُ آسان ڈیلی۔ جی۔ تَتہِ چھُ، تور ہیٚکن گٔژھِتھ۔ بِلکُل۔ تَتہِ ہیٚکن تِم وٕچھِتھ، تِم ہیٚکن۔ بِلکُل، نیکسٹ کالر چھِ اَسہِ لاینہِ پٮ۪ٹھ جُڑِتھ، یِم چھِ مُشتاق احمد راتھر صٲب، نوگام سرینگرٕ پٮ۪ٹھ کال کران۔ ہیلو۔ السلام علیکم۔ ہیلو، اہن حظ۔ السلام علیکم۔ وعلیکم السلام علیکم۔ مُشتاق صٲب، فرمٲیِو حظ پَنُن سوال۔ اَسہِ کیٛاہ، اہن حظ۔ فرمٲیِو۔ اَسہِ چھِ حظ اَصٕل یہِ کمزوٗری حظ، کمزوٗری آمٕژ تھوڑا، مگر 10 ؤری گٔے شُگر۔ بیٚیہِ ؤنِو۔ مگر دوا تہِ چھِ کھٮ۪وان، کنٹرول تہِ چھُ، کنٹرول چھُ یَتھ حظ۔ 10-12 ؤری گٔے یِمن شُگرس، تِمن چھِ یِمن کمزوٗری تہِ یِوان۔ اہن حظ، اَوا۔ یِمو ووٚن کہِ 10-12 ؤری گٔے شُگرس، شُگر چھُ کنٹرولس منٛز، مگر کمزوٗری چھِ۔ کمزوٗری چھُ اکھ سبجیکٹِو چیٖز اکھ۔ جی۔ مطلب، یَتھ چھَنہٕ اوبجیکٹِوِٹی کانٛہہ۔ کانٛہہ چھُ وَنان کہِ کمزوٗری، اگر وزن کم گژھِ کٲنٛسہِ، وزن کم گژھنہٕ سۭتۍ چھِ کمزوٗری باسان۔ ادروایز تہِ چھِ، سپوز، کانٛہہ چھُ دۄہس تھکان، تٔمِس چھِ شامس کمزوٗری باسان۔ کانٛہہ چھُ دۄہس گرمس منٛز کٲم کران، تٔمِس چھُ باسان۔ وننُک مطلب چھُ، یِمن اگر کمزوٗری چھِ، بہٕ چھُس نہٕ ونان کہِ یِم ہسا چھِ اپُز ونان، مگر یہِ چھُ سبجیکٹِو چیٖز اکھ۔ اگر یِمن ویٹ لاس گوٚمُت چھُ، اہن حظ۔ سپوز اگر یِمن وزن کم چھُ گوٚمُت امہِ سۭتۍ کہِ یِمو چھُ پرہیز کوٚرمُت زیادٕ، تیٚلہِ چھُ تھوڑا پرہیزس منٛز رِلیکزیشن کرٕنۍ۔ ٹھیٖک۔ یا اگر زن شُگر کنٹرولس منٛز چھُنہٕ کینٛہہ، حالانکہِ یِمن ووٚن شُگر چھُ کنٹرولس منٛز۔ اہن حظ۔ اگر کٲنٛسہِ شُگر کنٹرولس منٛز آسہِ نہٕ کینٛہہ، تٔمِس چھِ کمزوٗری گژھان۔ سو یِم چیٖز وٕچھِنۍ کہِ پرہیزس منٛز ما چھُ تھوڑا، اگر ڈاکٹر سۭتۍ مشورٕ کران، بیٚیہِ ہن ما ترٛایس یَلہٕ، یا اگر تِژھ کمزوٗری آسہِ، مُمکِن کینٛہہ دوا چھِ، کینٛہہ ٹانِک چھِ، لِمٹِڈ حسابس منٛز چھِ دِوان، مگر کُنہِ ساتہٕ چھِ پٮ۪وان دیُن تہٕ دِوان چھِ۔ بِلکُل ڈاکٹر صٲب، اَسہِ چھِ نیکسٹ کالر لاینہِ پٮ۪ٹھ جُڑِتھ، یِم چھِ علی محمد پنڈت صٲب زیونہٕ پٮ۪ٹھ کال کران۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ ہیلو۔ ہیلو، السلام علیکم۔ ہاں، ہیلو۔ ہیلو، علی محمد صٲب، أسۍ حظ چھِ تُہٕنٛز کَتھ بوزان، ٹی وی سیٹُک والیوم تھٲیِو کم۔ السلام علیکم۔ وعلیکم السلام۔ پرٛژھِو حظ پَنُن سوال۔ اہن حظ، آ، بوٗزِو حظ، مےٚ حظ چھُ شُگر ٹھیٖک۔ ٹھیٖک۔ مگر تۄہہِ کٔروٕ حظ وُنۍ نِشان دِی کہِ پَتہٕ چھُ یہِ سورُے نیٹ چھُ گژھان بٔلۍ پَہَن، سورُے بٔلۍ پَہَن گژھان حظ۔ مےٚ حظ چھُ گژھان راتھ تہِ چھُس بہٕ آسان، پَتہٕ چھُ گژھان یہِ سورُے گژھان یِہوٚے ہَجر ہیوٗ پَہَن گژھان۔ پَتہٕ چھُس بہٕ پھِران اَتھٕ سۭتۍ حظ، تہٕ مگر شُگر چھُ ٹھیٖک حظ۔ بیٚیہِ حظ چھِ بیٛاکھ چیٖز کہِ اگر حظ مثلاً تِلہٕ پیوٚٹ چھُ، تِلہٕ پیوٚٹ اگر کَڑان چھِ، اَتھ تہِ چھا اَتھ سۭتۍ حظ واٹھ کینٛہہ پَتہٕ اَتھ بارَس منٛز حظ؟ یُس زَن یِمو ووٚن کہِ ڈایبِٹیٖز چھُ واریاہ ٹایمہٕ پٮ۪ٹھ۔ شُگرٕ سۭتۍ چھُ گژھان، زٕ مسلہٕ چھِ گژھان۔ اَکھ چھُ گژھان کہِ ایکیوٗٹلی کیٛاہ گژھِ، مطلب یکدم گژھِ شُگر 500، 600، 700، 1000، 2000۔ اہن حظ۔ تہٕ تَتھ منٛز چھِ ڈِہایڈریشن کٲفی زیادٕ گژھان، اِنسان چھُ ہٮ۪کان بے ہوش گٔژھِتھ۔ تہِ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ بیٛاکھ چیٖز گوٚو کہِ over a long period of time چھُ گژھان، شُگر اگر نہٕ کنٹرولس منٛز روزِ کِہیٖنۍ، تیٚلہِ چھِ اَمِکۍ شُگرٕکۍ مُضِر اثرات پٮ۪وان سٲنِس سسٹمس پٮ۪ٹھ۔ ٹھیٖک۔ ترٛٮ۪ن ژۄن سسٹمن پٮ۪ٹھ چھُ زیادٕ پٮ۪وان۔ اکھ گوٚو نٔروَس سسٹم سون، بیٚیہِ گوٚو ہارٹ، بیٚیہِ گٔے کِڈنی، تہٕ تَمہِ علاوٕ چھُ أچھن پٮ۪ٹھ تہِ اثر پٮ۪وان۔ یُس زَن یِمو ووٚن، مےٚ ہسا چھُ شُگر کنٹرول روزان۔ کُنہِ ساتہٕ چھُ، اگر شُگر کنٹرولس منٛز تہِ آسہِ، مگر مٔنٛزۍ مٔنٛزۍ گژھٮ۪س نہٕ شُگر کنٹرول کینٛہہ، تَتھ دوران چھِ نٔروَس سسٹمس پٮ۪ٹھ اثر پٮ۪وان۔ تَمہِ سۭتۍ چھِ گژھان یِم، یُس زَن تَتھ چھِ وَنان نیوٗروپیتھی، یُس زَن یِمو ووٚن کہِ مےٚ حظ چھُ اَتھَن کھۄرَن گژھان راتھ کیُتھ، مےٚ آسن کرٛیمپٕس گژھان۔ سُہ تہِ چھُ گژھان کُنہِ ساتہٕ شُگرٕ سۭتۍ۔ تَتھ چھُ گۄڈٕنیتھٕے وٕچھُن کہِ یِمَن ما چھُ بیٚیہِ کانٛہہ وجہ یہِ نیوٗروپیتھی گژھنَس، سُہ چھِ أسۍ وٕچھان۔ تَمہِ علاوٕ اگر زیادٕ باسہِ ڈاکٹرَس کہِ یہِ ہسا چھُ ڈِسیبلِنٛگ، تَمہِ خٲطرٕ چھِ کینٛہہ دوا یِوان دِنہٕ۔ تِم ہٮ۪کو نہٕ ییٚتنَس ؤنِتھ کینٛہہ، تِم ہٮ۪کو ڈاکٹرَس سۭتۍ مشوَرٕ ییٚمہِ ساتہٕ کَرو، تَمہِ وِزِ ہٮ۪کو تِم دوا ییٚمِس سۭتۍ فرماوان تِلہٕ پوٚت اگرے کَڑان چھِ، تَتھ منٛز چھُ اَتھ سۭتۍ کینٛہہ واٹھ؟ شُگر والٮ۪ن چھِ زیادٕ تِلہٕ پیٚتۍ کَنہِ بَنان۔ یہِ چھُ اکھ ایسٹیبلِشڈ فیکٹ اکھ۔ تہٕ زیادٕ چانسز چھِ کہِ شُگر وٲلِس چھُ تِلہٕ پیوٚت پٮ۪وان کَڑُن۔ تہٕ اگر تِلہٕ پیوٚت کوٚڑُن پتہٕ ما پیٚیہِ اَمہِ سۭتۍ شُگرَس اثر؟ سُہ چھُنہٕ صحیح کینٛہہ۔ ٹھیٖک۔ بِلکُل ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھےٚ نیکسٹ کال۔ یِم چھِ منظوٗر احمد صٲب گاندربل پٮ۪ٹھ کال کران۔ ہیلو۔ السلام علیکُم۔ ہیلو۔ ہیلو، السلام علیکُم۔ وعلیکُم السلام۔ منظوٗر صٲب، پرٛژھِو حظ پَنُن سوال۔ اَسہِ حظ چھُ سوال کہِ مےٚ چھُ TSH کوٚر مےٚ اوترٕ، مےٚ چھُ 9 پوینٹ کینٛہہ آو مےٚ حظ۔ اَتھ ما چھُ مےٚ میڈِسن کینٛہہ کھیوٚن حظ؟ تی وَنان بہٕ ڈاکٹر صٲبَس۔ اَمہِ برونٛہہ اوسوا زانٛہہ کوٚرمُت؟ اَمہِ برونٛٹھ حظ اوس 8 پوینٹ کیٛاہ حظ۔ سُہ کر اوسوٕ گۄڈٕ آو 6.3، ترٛیٚیہِ ریٚتۍ جِناب چھُس بہٕ کران حظ۔ ٹھیٖک۔ تہٕ گۄڈٕ آو 6 پوینٹ کینٛہہ، پَتہٕ آو یہِ 8۔ مےٚ نہ حظ کھیوٚو نہٕ دوا کِہیٖنۍ، تہٕ مگر 8 روٗد مےٚ واریاہَس کالَس، وۄنۍ آو 9 پوینٹ حظ۔ وٕچھ حظ منظوٗر صٲب، اَتھ چھُ ییٚمہِ ساتہٕ زَن تھایرایِڈ یہِ TSH بَڑِ، مطلب تیوٗت آسہِ نہٕ بَڑیومُت کینٛہہ کہِ أسۍ کَرو شروٗع دوا۔ عام طور چھِ 10 بۄن بۄن ییٚلہِ آسہِ، تیٚلہِ چھِنہٕ أسۍ دوا یکدم شروٗع کران کینٛہہ۔ مگر اَمیُک یُس بیٛاکھ چیٖز چھُ، یُس زَن تۄہہِ ووٚنمُو، رایزِنٛگ ٹرٛینٛڈ، مطلب کھسنٕچ نوعیت چھِ کھسان۔ ییٚمہِ ساتہٕ تُہۍ ترٛیٚیہِ ریٚتۍ کران چھِو، یہِ چھُ کھسان۔ وٕنکیٚنَس چھُ تۄہہِ 9، میون مشورٕ چھُ کہِ وٕنکیٚنَس مہٕ کھیٚیِو تُہۍ دوا کینٛہہ۔ جناب۔ تُہۍ کٔرۍزیو ترٛیٚیہِ ریٚتۍ بیٚیہِ، ترٛیٚیہِ ریٚتۍ چھُنہٕ ضوٚرَتھ، تُہۍ کٔرۍزیو 6 ریٚتۍ ٹیسٹ۔ جناب۔ اگر یہِ 9 پٮ۪ٹھ let us سے 12 ووت، تیٚلہِ چھُ ڈاکٹرس سۭتۍ مشورٕ کٔرِتھ، سُہ دِیہِ نظر، مُمکِن تیٚلہِ ما پیٚیہِ اَسہِ اَتھ ٹریٖٹمنٹ سٹارٹ کَرُن۔ شُکریہ ڈاکٹر صٲب۔ جی، ؤنِو حظ منظوٗر صٲب۔ منظوٗر صٲب۔ اوترٕ حظ یہِ فاسٹِنگ بلڈ شُگر حظ۔ اہن حظ۔ مےٚ درٛاو 105 حظ۔ اہن حظ۔ اہن حظ۔ وۄنۍ کیٛاہ چھُ یژھان زانُن؟ 105 چھُ تھوڑا تُہۍ وٕچھِو، مےٚ چھا تَتھ پٮ۪ٹھ مےٚ دوا چالوٗ کَرُن کِنہٕ نہ؟ 105 چھُ تھوڑا زیادَے پَہَم۔ نارمل چھِ اَسہِ سٹرکٹ ڈیفِنِشن یۄس چھِ کہِ فاسٹِنگ بلڈ شُگر گژھِ أکِس نارمل اِنسانَس 100 کم آسُن۔ ٹھیٖک۔ مگر کٔشیٖرِ منٛز ییٚمہِ ساتہٕ تہِ ٹیسٹ کَرو، 100 کم چھُ 100 منٛز ہارڈلی دۄن یا ترٛٮ۪ن نیران۔ موسٹلی چھُ لوٗکَن آسان أتھۍ آس پاس، 99، 102، 110۔ گوٚو یِمَن چھُ، اگر أسۍ ڈیفِنِشن حساب گژھو، تیٚلہِ چھُ تھوڑا زیادَے پَہَم۔ زیادَے چھُ۔ مگر یہِ گوٚو جان، یِمو چھُ ٹیسٹ کوٚرمُت، اَمہِ سۭتۍ چھِ أسۍ ژٮ۪نوٕنۍ یِمَن کہِ پرہیز کٔرِو، پٔکِو اورٕ یورٕ، واک کٔرِو، دوا چھُنہٕ یِمَن ضوٚرَتھ کینٛہہ۔ ٹھیٖک۔ گوٚو ییٚمہِ ساتہٕ یِم پرہیز ورہیز تہِ کَرَن، ایٚگزرسایز تہِ کَرَن، سٹرٛٮ۪س نِن کَم، پَتہٕ چھُ یِہوٚے ترٛیٚیہِ ریٚتۍ 6 ریٚتۍ یہِ فاسٹِنٛگ بیٚیہِ کَرُن۔ تَمہِ علاوٕ چھُ بیٛاکھ ٹیسٹ اَکھ یِوان کَرنہٕ، یُس زَن 3 رٮ۪تَن ہُنٛد شُگر ہاوان چھُ۔ تَتھ چھِ وَنان HbA1c۔ گوٚو سُہ تہِ چھُ اَکہِ لَٹہِ کَرُن۔ اگر اَکہِ لَٹہِ کَرَن، پَتہٕ ہیٚکن یِم ترٛیٚیہِ ریٚتۍ 6 ریٚتۍ بلڈ شُگر فاسٹِنٛگ، اَتھ چھِ نظر تھاوٕنۍ۔ جی۔ اگر زَن یہِ کنٹرولَس منٛز روٗد تہٕ ٹھیٖک، اگر زَن زیادٕ ہُریو تہٕ تیٚلہِ چھُ ڈاکٹرَس سۭتۍ مشوَرٕ کٔرِتھ، مُمکِن چھُ تیٚلہِ ما پیٚیہِ دوا پھوٚل اَتھ کینٛہہ کھیوٚن۔ بِلکُل ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھِ نیکسٹ کالر اَسہِ جُڑِتھ، یِم چھِ آمِنہ بٹ صاحبہ، یِم چھِ بٹمالوٗ سرینگرٕ پٮ۪ٹھ کال کران۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آمِنہ صاحبہ، استقبال تُہُنٛد، فرمٲیِو۔ مےٚ حظ اوس ڈاکٹر صٲبَس وَنُن کہِ مےٚ چھُ تھایرایِڈ، مےٚ گٔے 8-9 ؤری۔ اہن حظ۔ دوا چھَس بہٕ کنٹِنیوٗ کھٮ۪وان۔ پٔتمہِ ؤری پیوٚو مےٚ یوٗٹرَس رِموٗو کَرُن۔ ٹھیٖک۔ تَنہٕ پٮ۪ٹھ گٔے مےٚ نٔرٕو پرٛابلِم کہِ مےٚ چھِ لۄکچہِ لۄکچہِ وینہٕ کھَسمَژٕ مَسلَن۔ زنٛگَن چھِ بٔنۍ کِنۍ، کۄٹھٮ۪ن بٔنۍ کِنۍ چھُ، پین چھِ کنٹرول نٮ۪بَر آسان۔ اچھا، تۄہہِ کۭژاہ وٲنٛس چھِ؟ مےٚ حظ چھِ 46۔ اچھا، تہٕ یوٗٹرَس کر کوٚروٕ رِموٗو؟ تَنہٕ کوٗتاہ وقت گوٚو؟ مےٚ حظ کوٚر پٔتمہِ ؤریہِ۔ اوکے۔ ڈۄڈ ؤری گوٚو۔ تھایرایِڈ چھُوا ٹھیٖک آسان کنٹرولَس منٛز؟ تَمہِ وِزِ اوس مےٚ زیادَے، تَمہِ وِزِ اوس مےٚ 60، پَتہٕ دوٚپ ڈاکٹر صٲبَن دوا کھیٚیِو، گوٚو کنٹرول۔ آز چھُ آسان 19، 18، 20، یہِ چھُ روزان۔ 19 تہٕ 18 گوٚو نہٕ، تَمیُک مطلب گوٚو کنٹرول چھُو نہٕ تۄہہِ تھایرایِڈ کینٛہہ۔ اہن حظ۔ تھایرایِڈ گژھِ، بوٗزِو تُہۍ، 4 کم کمٕے گژھِ روزُن۔ 3، 4، کم کم۔ 2، 3۔ تُہۍ کوٗتاہ دوا چھِو وٕنکیٚس کھٮ۪وان؟ مےٚ حظ اوس تَمہِ وِزِ تھوٚومُت ڈاکٹر صٲبَن 100، مےٚ اوس تَمہِ وِزِ 60۔ اہن حظ۔ آز چھَس بہٕ کھٮ۪وان 50۔ تُہۍ ہُررٲیزیو، تُہۍ کھیٚزیو 75، 75 کھیٚزیو۔ اہن حظ، وۄنۍ چھُ مسلہٕ یُس یہِ نٔروَن ہُنٛد چھُنہ، یہِ چھُ مےٚ پرٛابلِم کران، بے چینی چھےٚ مےٚ گژھان اَمہِ سۭتۍ۔ نہ، ییٚمہِ ساتہٕ زَن نہٕ دود کنٹرولَس منٛز آسہِ کِہیٖنۍ، اہن حظ۔ تَمہِ وِزِ ہیٚکن یِم چیٖز گٔژھِتھ۔ جی۔ گوٚو، گۄڈٕنیُک علاج چھُو تۄہہِ کہِ تۄہہِ چھُو ڈوز ہُرراوُن، یُتھ زَن تۄہہِ یہِ تھایرایِڈ ٹیسٹ روزِ نارمل۔ اہن حظ۔ ییٚمہِ ساتہٕ تھایرایِڈ ٹیسٹ نارمل روزِ، تَمہِ پَتہٕ اگر تۄہہِ باسہِ کہِ بیٚیہِ چھِ مےٚ یہِ پرٛابلِم، اہن حظ۔ تیٚلہِ ہٮ۪کو أسۍ سوٗنٛچِتھ کہِ اَتھ ما چھُ بیٚیہِ کینٛہہ وجہ۔ جی، ڈاکٹر صٲب۔ جی، شُکریہ آمِنہ صاحبہ پروگرامَس منٛز جُڑنہٕ باپتھ۔ ڈاکٹر صٲب، یِتھ کٔنۍ تُہۍ ؤنِو، ڈایگنوسِس ییٚلہِ وۄنۍ سَپدان چھُ ہایپر تھایرایِڈِزم، ییٚلہِ وۄنۍ اَکھ مٲہِر ڈایگنوز چھُ کران أکِس پیشَنٹَس، أمِس چھُ ہایپر تھایرایِڈِزم، اَمہِ پَتہٕ ٹرٛیٖٹمٮ۪نٛٹ کِتھ کٔنۍ چھُ سَپدان؟ مےٚ ووٚن ٲدۍ تہِ تۄہہِ کہِ یُس زَن یہِ ہایپر تھایرایِڈِزم چھُ، تھایرایِڈ گٕلینٛڈ چھُ کٲم کران زیادٕ، اَتھ چھِ ترٛےٚ وجہ آسان۔ اَکھ وجہ چھُ آسان، یہِ گٕلینٛڈ چھُ آسان بَڑیومُت، مگر سورُے چھُ آسان بَڑیومُت۔ ٹھیٖک۔ بیٛاکھ وجہ چھُ آسان، گٕلینٛڈ چھُ آسان ٹھیٖک، مگر أکِس جایہِ چھُ آسان نوڈیوٗل بَنیومُت۔ ترٛیٚیِم وجہ چھُ کہِ واریاہ نوڈیوٗل چھِ آسان بَنٲومٕتۍ۔ اوٚوَر آل چھِ أسۍ کران کٲم، گۄڈٕنٮ۪تھ چھِ دِوان أسۍ میڈِکل ٹرٛیٖٹمٮ۪نٛٹ اَتھ۔ اہن حظ۔ دوا چھِ دِوان۔ گرٛیوِز ڈِزیٖز چھِ یوٗجؤلی دواہَس پٮ۪ٹھٕے أسۍ، مطلب، پَکناوان، ٹرٛیٖٹ کران۔ یوٗجؤلی چھُ دوا پٮ۪وان لگ بگ ؤریَس، ڈۄڈَس ؤریَس کھیوٚن۔ اِنِشٔلی تھوڑا ڈوز زیادٕ پَہَم، پَتہٕ چھُ یِوان ڈوز کَم کرنہٕ۔ ٹھیٖک۔ اگر کٲنٛسہِ نوڈیوٗل آسہِ، اَتھ چھِ کران أسۍ سکین اَکھ، نیوٗکلیر سکین چھِ وَنان تَتھ۔ اگر باسہِ کہِ نوڈیوٗل چھُ، اَمہِ خٲطرٕ چھُ بیسٹ یُس زَن اَمیُک ٹرٛیٖٹمٮ۪نٛٹ چھُ، اَتھ چھُ یِوان سُہ ریڈیو ایٚکٹِو آیوڈیٖن دِنہٕ۔ تِکیٛازِ یہِ ریڈیو ایٚکٹِو آیوڈیٖن چھُ گژھان توٚتنَسٕے، ییٚتنَس تھایرایِڈ کٲم آسہِ کران زیادٕ۔ اہن حظ۔ مےٚ ووٚن ٲدۍ تہِ، یہِ چھُ نوڈیوٗل ییٚلہِ أکِس جایہِ بَنیو، یہِ آیوڈیٖن چھُ اوٚتنَسٕے واتان، یہِ چھُ أتھۍ نوڈیوٗل سُے یورٕ ڈِسٹرٛاے کران، ختم کران۔ جی۔ باقٕے تھایرایِڈ چھُ روزان نارمل۔ یِتھَے پٲٹھۍ ییٚمِس زَن واریاہ نوڈیوٗلٕز آسن، تٔمِس چھُ یوٗجؤلی تھایرایِڈ گٕلینٛڈ بوٚڑ آسان۔ جی۔ تٔمِس چھِ اِنِشٔلی أسۍ دِوان ٹرٛیٖٹمٮ۪نٛٹ، اگر اَسہِ باسہِ، دَوہٕے چھِس دِوان، اگر اَسہِ باسہِ کہِ گٕلینٛڈ چھُ واریاہ بوٚڑ توتہِ۔ ییٚمہِ ساتہٕ تہِ بوٚڑ گٕلینٛڈ آسہِ، یہِ چھُ پٮ۪وان أڑہَن اَمہِ منٛز رِموٗو کَرٕنۍ۔ رِموٗو کَرُن۔ آ، اَتھ چھِ پٮ۪وان لِمِٹِڈ اَکھ سرجری اَکھ کَرٕنۍ۔ جی، ڈاکٹر صٲب، ڈل گیٹ سرینگر پٮ۪ٹھ جُڑے اَسہِ سۭتۍ کالر، یِم چھِ محمد سُلطان بٹ صٲب۔ ہیلو، السلام علیکم۔ آ جناب، مےٚ حظ چھُ ڈاکٹر صٲبَس سوال حظ پرٛژھُن۔ پرٛژھِو حظ۔ آ، ڈاکٹر صٲب، مےٚ گوٚو 4 ؤری حظ تھایرایِڈ ظٲہِر حظ۔ پَتہٕ حظ کوٚر مےٚ ٹیسٹ، مےٚ درٛاو اَراوُنٛڈ 60۔ تَمہِ پَتہٕ کوٚر مےٚ آفٹر فِو ڈیز حظ، مطلب 3-4 ڈیز حظ بیٚیہِ کِس جایہِ حظ ٹیسٹ۔ تَتہِ درٛاو 21 حظ۔ پَتہٕ کوٚر مےٚ کَنسَلٹ حظ ڈاکٹر، تٔمۍ حظ دیُت مےٚ 50 mg حظ۔ سُہ کوٚر مےٚ کَنٹِنیوٗ حظ پَتہٕ۔ پَتہٕ اوسُس بہٕ کَنٹِنیوٗ 3-3 ریٚتۍ کَران حظ ٹیسٹ۔ مگر مےٚ گوٚو یہِ پَتہٕ حظ یِہوٚے 2، 2.3، یِتھَے کٔنۍ اَپ ٹُو 4، 5 تام حظ گوٚو۔ 6، 7 تہِ روٗد۔ مگر بہٕ چھُس وٕنہِ تہِ 50 کھٮ۪وان حظ۔ مےٚ ؤنۍ تو مےٚ کیٛاہ چھُ حظ کَرُن حظ؟ مےٚ کوٗتاہ دوا چھُ کھیوٚن؟ تُہۍ ییٚمہِ حساب وَنان چھِو 50 چھِو کھٮ۪وان تہٕ یہِ چھُ 2، 3 آس پاسٕے روزان یہِ تھایرایِڈ ٹیسٹ۔ اَہَن حظ، 3، 4 تہٕ 5 تہِ۔ 5 تہِ گوٚو ٹھیٖک۔ گوٚو اگر تۄہہِ یہِ ڈوز چھُ تُہٕنٛدِ خٲطرٕ ٹھیٖک۔ جناب۔ نہ چھُ تۄہہِ ڈوز زیادٕ کَرُن، نہ چھُ تۄہہِ ڈوز کَم کَرُن۔ ٹھیٖک حظ۔ اَتٮ۪ن وَنہٕ بہٕ اَکھ کَتھ، 3-3 ریٚتۍ گژھِ نہٕ ٹیسٹ کَرُن کینٛہہ۔ ٹھیٖک حظ۔ اگر تُہُنٛد تھایرایِڈ سٹیبل چھُ، تُہُنٛد گژھِ 6 ریٚتۍ یا وُہٕرۍ ٹیسٹ کَرُن۔ تِکیٛازِ بار بار ییٚمہِ ساتہٕ زَن ٹیسٹ کَرو، تہٕ تیٚلہِ چھُ پانَس پَتہٕ کَنفیوٗجن وۄتھان۔ جی۔ جی بالکل۔ ڈاکٹر صاحب، ہم نے بات کی ہائپرتھائرائڈزم کی، اب آئیں گے ہائپوتھائرائڈزم۔ ہائپوتھائرائڈزم میں ایکچولی ہوتا کیا ہے اور اس کی وجوہات کیا کیا رہتے ہیں؟ وٕچھ حظ، ہایپوتھایرایڈزم یُس چھُ، یہِ چھُ بیٛاکھ سپیکٹرم، مطلب تھایرایڈ گلینڈ چھُنہٕ کٲم کران کینٛہہ۔ یہِ بٮ۪مٲرۍ چھِ زیادٕ عام۔ اگر تۄہہِ جسٹ واچ آسِوٕ کوٚرمُت، پانٛژھ شےٚ کالہٕ آیہِ، جی۔ شیٚیو کالو منٛز ووٚن نہٕ کٲنٛسہِ مےٚ ہسا چھِ تھایروٹاکسِکوسِس۔ بِلکُل۔ اَمہِ منٛز ووٚن ترٛیٚیو ژورو مےٚ ہسا چھِ ہایپوتھایرایڈزم۔ تَمیُک مطلب گوٚو یہِ چھِ عام بٮ۪مٲرۍ اکھ۔ اَتھ چھُ وجہ یُس زَن مےٚ ٲدۍ ووٚن کہِ آٹو اِمیوٗن۔ بیٚیہِ چھُ یہِ لیڈیٖزَن منٛز گژھان زیادٕ۔ زیادٕ۔ برونٛہہ کالہِ اوس، آز برونٛہہ 30-40 ؤری ییٚتہِ یُس زَن ہایپوتھایرایڈزم اوس، سُہ اوس آیوڈیٖن ڈیفِشَنسی سۭتۍ۔ ٹھیٖک۔ مگر وٕنکیٚنَس چھَنہٕ آیوڈیٖن ڈیفِشَنسی کینٛہہ۔ وٕنکیٚنَس چھُ ساروی کھۄتہٕ عام وجہ اَتھ یُس چھُ، سُہ چھُ یِہوٚے آٹو اِمیوٗن ڈِزیٖز۔ ٹھیٖک۔ تہٕ اَتھ چھُنہٕ آٹو اِمیوٗن ڈِزیٖز ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ، اَتھ چھِنہٕ کَران أسۍ عام طور کینٛہہ۔ أسۍ چھِ کَران ٹیسٹ کہِ أسۍ چھِ وٕچھان کہِ تھایرایڈ پرٛابلِم چھِ، ہایپوتھایرایڈزم چھُ، اَمیُک ٹرٛیٖٹمٮ۪نٛٹ چھُ بَڑٕ سِمپٕل۔ ٹھیٖک۔ دوا پھٔلۍ ہن چھِ کھیٚنۍ، پَتہٕ چھُ یِہوٚے تھایرایڈ ٹیسٹ کٔرِتھ یہِ ڈوز یِوان ایڈجسٹ کرنہٕ، کَم یِوان کرنہٕ زیادٕ۔ اَتھ دواہَس چھِنہٕ سایڈ اِفیکٹ کِہیٖنۍ۔ کِہیٖنۍ۔ لہذا چھُ اَمیُک ٹرٛیٖٹمٮ۪نٛٹ تہِ بَڑٕ آسان، تہٕ یُس اگر پیشنٹ برابر یہِ ٹرٛیٖٹمٮ۪نٛٹ کَرِ، تہٕ یُس زَن تٔمِس ایکسپیکٹِڈ لایف آسہِ، تَتھ منٛز گژھِ نہٕ تٔمِس کانٛہہ شارٹیج اَمہِ بٮ۪مارِ سۭتۍ۔ جی بِلکُل ڈاکٹر صٲب، چاڈورہ پٮ۪ٹھ جُڑے اَسہِ سۭتۍ کالر افروزہ جان صاحبہ۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ افروزہ جی، پرٛژھِو حظ پَنُن سوال۔ بہٕ حظ چھَس چاڈورہ پٮ۪ٹھ افروزہ جان۔ جی، استقبال تُہُنٛد، پرٛژھِو پَنُن۔ مےٚ حظ چھِ بٔچی 12 ؤرِش۔ ٹھیٖک۔ تٔمِس حظ چھُ درٛاو تھایرایِڈ 2017 منٛز۔ تہٕ وۄنۍ چھِ تٔمِس أسۍ وٕنکیٚس رِپلیسمٮ۪نٛٹ دِوان دوا۔ ٹھیٖک۔ بہٕ حظ چھَس ڈاکٹر صٲبَس یَژھان پرٛژھُن کہِ اَتھ دَوہَس ما چھُ اِن لانٛگ لایف مطلب کینٛہہ، اَتھ ما چھُ تیُتھ مطلب کینٛہہ سایڈ اِفیکٹ؟ مےٚ چھُ بوٗزمُت کہِ وَنان چھِ ییٚلہِ ہسا کورِ چھِ دِوان زیادٕ کالَس، أمِس ہسا چھُنہٕ بٕتھِ پَتہٕ بَچہٕ سٕنٛز پرٛابلِم گژھان۔ بہٕ چھَس وۄنۍ اَتھ ٹٮ۪نشَنَس منٛز کہِ بہٕ چھَس یَژھان ڈاکٹر صٲبَس پرٛژھُن کہِ کیٛاہ اَتھ چھا تھایرایِڈ دَوہَس تَتھ سۭتۍ کینٛہہ رِلیٹِڈ؟ بیٚیہِ چھِ مےٚ بیٛاکھ لۄکٕٹ بٔچی، تٔمِس تہِ کوٚر اَسہِ اوترٕ ٹیسٹ، تٔمِس تہِ آو تھوڑا ریزٕے پَہَن، تٔمِس آو 9۔ وۄنۍ ٲسٕس بہٕ ڈاکٹر صٲبَس پرٛژھان کہِ مےٚ ؤنۍتو مَشوَرٕ، بہٕ کیٛاہ کَرٕ وۄنۍ، مطلب، یہِ چھا، بہٕ چھَس اَتھ ٹٮ۪نشَنَس منٛز کہِ دَپان چھِ سٲری، اَتھ سۭتۍ ہسا چھُ گژھان فٔردَر پرٛابلِم یِتھ کٔنۍ کورٮ۪ن منٛز۔ تہٕ بیٚیہِ کیٛاہ ؤنۍتو مےٚ، یہِ کیلشَم کِتھ کٔنۍ کیٛاہ چھُ دیُن أمِس بٔچی مےٚ؟ أمِس حظ گوٚو 2017 پٮ۪ٹھ، وٕنکیٚس چھِ سۄ 12 ؤرِش۔ منٛزٕ چھُوکھا ٹیسٹ کران، نارمل چھُکھا آسان ٹیسٹ؟ اہن حظ، آ، وۄنۍ حظ کٔر تٔمِس اوترٕ پٮ۪ٹھ، کٔرۍ تٔمِس ٹیسٹ ترٛیٚیہِ ترٛیٚیہِ ریٚتۍ کران۔ کوٗتاہ چھُکھ آسان؟ وۄنۍ چھِس تِم 4، سُہ چھُس نیران 4۔ اچھا۔ 75 چھِ سۄ وٕنکیٚس کھٮ۪وان۔ وٕچھ حظ، یہِ زَن افروزہ جی پرُژھ کہِ بٔچی چھِ یِمَن، موسٹ پرابلی چھِ 12 ؤرِش بٔچی چھِ، تھایرایِڈ ایبنارملٹی چھَس۔ جی۔ تھایراکسِن چھِ کھٮ۪وان، یہِ چھُ أمِس لایف لانٛگ کھیوٚن۔ ییٖتِس کالَس أمِس تھایرایِڈ روزِ نارمل اَمہِ ٹرٛیٖٹمٮ۪نٛٹ سۭتۍ، أمِس گژھِ نہٕ کانٛہہ ڈِفیکٹ روزِ نہٕ أمِس منٛز۔ گوٚو، یہِ زَن یِم وَنان ٲسۍ، أمِس چھِ خانٛدرَس منٛز پرٛابلِم گژھان، خانٛدرٕ پَتہٕ پرٛابلِم گژھان، سُہ چھُنہٕ صحیح کینٛہہ۔ جی۔ تِم چیٖز چھِ ہٮ۪کان تیٚلی گٔژھِتھ، ییٚمہِ ساتہٕ زَن نہٕ یہِ تھایرایِڈ کنٹرولَس منٛز روزِ کینٛہہ۔ یِمَن چھِ بیٚیِس بٔچی تہِ، أمۍ ووٚن ناو، مُمکِن چھُ بٕتھِ ما ہُرِ سُہ۔ اہن حظ۔ کُنہِ ساتہٕ چھُ فیملی منٛز تہِ یہِ رَن گژھان۔ یِمَن چھُنہٕ بالکل سٹرٛٮ۪س اَمیُک نیُن کِہیٖنۍ، صرف چھِ یِمَن دَواہَن یِمَن برابر دیُن۔ کنٹِنیو تھاوُن۔ ییٚمہِ ساتہٕ یِمَن دَوا برابر دی، سورُے یِم زَن چیٖز گژھان، یِم زَن سسٹم باڈی ہُنٛد چھُ، سُہ روزِ یِمَن بالکل فِٹ تہٕ کانٛہہ ڈِفیکٹ روزِ نہٕ اَتھ۔ اگر دَوا تھاوَن کنٹِنیو تہٕ منٛزٕ کَرَن ٹیسٹ کہِ تھایرایِڈ گژھِ نارمل رینجَس منٛز روزُن۔ جی ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال، یِم چھِ دِلہِ پٮ۪ٹھ سُرِندر کول صٲب۔ ہیلو۔ ہیلو۔ ڈاکٹر صٲب، ہیلو۔ جی، آداب سُرِندر صٲب۔ آداب۔ بہٕ چھُس دِلہِ پٮ۪ٹھ سُرِندر۔ مےٚ اوس آسان 8 تھایرایِڈ نا، وۄنۍ چھُ مےٚ گوٚو آفٹر ٹیسٹ۔ جی۔ ؤنِو، ؤنِو پَنُن سوال۔ آ، مےٚ اوس 8 آسان آفٹر ٹیسٹ، وۄنۍ چھُ مےٚ، بہٕ اوسُس کھٮ۪وان 75 مِلی گرام، وۄنۍ چھُ اوترٕ کوٚر مےٚ ٹیسٹ، سُہ چھُ 0.11 گوٚمُت۔ سُریندر جی، یُس زَن تۄہہِ ووٚنوٕ کہِ 8، ییٚمہِ ساتہٕ تۄہہِ گۄڈٕنیتھ ٹیسٹ کوٚروٕ، تَمہِ وِزِ کوٗتاہ اوس؟ گۄڈٕنیتھ اوس مےٚ 8، 8.5 آسان، پَتہٕ تَنہٕ کوٗتاہ وقت گوٚو؟ تَنہٕ گوٚو ؤری کھنٛڈ گوٚو مےٚ، اوترٕ کوٚر مےٚ بیٚیہِ ٹیسٹ۔ تہٕ وۄنۍ وُچھ مےٚ اوترٕ 0.11 گوٚمُت۔ That means it is less than the 0.3 to 0.55 چھُ اَتھ لیٖکھِتھ ٹیسٹَس۔ سُریندر جی، بہٕ کرا دوا بنٛد؟ آ، بہٕ وَنہٕ تۄہہِ، مےٚ باسان تَمہِ ساتہٕ چھِ تھوڑا جلدی پَہَم گٔمٕژ تۄہہِ، ییٚمہِ ساتہٕ نہ ٹرٛیٖٹمٮ۪نٛٹ تۄہہِ شروٗع کوٚروٕ۔ بہتر گٔیاو اگر تَمہِ وِزِ ٹرٛیٖٹمٮ۪نٛٹ کَرٕہاو نہٕ شروٗع کینٛہہ۔ اینی وے، وٕنکیٚنَس کٔرِو تُہۍ یہِ تھایراکسِن بنٛد۔ اچھا۔ 2 رٮ۪تَن کٔرِو تُہۍ ٹوٹل بنٛد، دۄیہِ رٮ۪تہِ چھُ کَرُن پَتہٕ بیٚیہِ ٹیسٹ۔ اچھا، اچھا۔ T4 تہِ چھُ کَرُن تہٕ TSH تہِ چھُ کَرُن۔ آ، تِم چھِ وٕنکیٚن مےٚ کنٹرول، 107 تہٕ 10.9 چھُ مےٚ۔ تِم چھِ کنٹرول تِمن وٕنکیٚس۔ نہ، تی ووٚنُم، یہِ TSH چھُنہ تۄہہِ وَنان، یہِ ہسا چھُ مےٚ کم گژھان۔ آ، یہِ چھُ کم گوٚمُت۔ تانۍ کٔرِو تُہۍ یہِ تھایرایِڈ دوا بنٛدٕے 2 رٮ۪تن۔ Okay, okay. دۄیہِ رٮ۪تہِ چھُ بیٚیہِ ٹیسٹ کرُن تہٕ أتی ہٮ۪کو پتہٕ، یوٗجولی گژھِ یُس یہِ TSH چھُ 10 علاوٕ، ییٚمہِ تَمہِ کھۄتہٕ زیادٕ آسہِ، تیٚلہِ چھِ دوا پھوٚل دِوان، عام طور چھِنہٕ 10 کم دوا دِوان کینٛہہ۔ جی ڈاکٹر صٲب، یُس زَن یہِ تھایراکسِن ٹیبلِٹ چھِ یِم تھایرایِڈ پیشَنٹس آسان نِوان، یِمَن کَمہِ وقتہٕ چھُ یہِ آسان نیُن تہٕ ییٚلہِ پَتہٕ یہِ نِوان چھِ یِم ٹیبلِٹ، تَمہِ پوٚتُس کوٗتاہ ٹایم چھُ یِمَن پٮ۪وان پیٛارُن، تاکہِ یِم ہٮ۪کَن بیٚیہِ کھٮ۪ن کھٮ۪تھ؟ وٕچھ حظ، تھایرایِڈ دواہَس چھِ کینٛہہ اِنٹریکشَن گژھان۔ مطلب، ییٚمہِ ساتہٕ أسۍ یہِ کھٮ۪مو، یہِ چھُنہٕ جسمَس منٛز برابر واتان کینٛہہ، کینٛہہ چیٖز چھِ اَتھ اِنٹرفِیَر کران۔ ٹھیٖک۔ اَکھ گۄڈٕنیُک چیٖز گوٚو کھٮ۪ن۔ کھٮ۪ن چھُ اِنٹرفِیَر کران۔ تَمہِ علاوٕ چھِ کینٛہہ دوا، تَتھ منٛز چھُ کیلشیم یِوان، آیرن چھُ یِوان، اہن حظ۔ یا سویابیٖنٕکۍ کینٛہہ چیٖز یِم زَن تَمہِ سۭتۍ بَنان چھِ، تِم چیٖز چھِ۔ تہٕ گۄڈٕنیتھٕے ییٚمہِ ساتہٕ کھٮ۪ن آو، صُبحٲے وۄتھِ اِنسان، گۄڈٕنیتھ چھُ دَپان برٛیک فاسٹ کر۔ اہن حظ۔ تہٕ سُہ چھُ اِنٹرفِیَر کران اَتھ۔ لہذا چھِ دَپان أسۍ فاسٹِنٛگ کھے، میادٕ گژھِ بالکل خٲلی آسُن، میادٕ چھُ خٲلی آسان صُبحٲے۔ بیسٹ ٹایم چھُ صُبحٲے مارنِنٛگَس منٛز، کم سے کم گٲنٛٹہٕ چھِ تھاوٕنۍ گیپ۔ ٹھیٖک۔ اَکہِ گٲنٛٹہٕ بعد ہیٚکہِ پَتہٕ یہِ کینٛہہ کھٮ۪تھ۔ کُنہِ ساتہٕ چھُنہٕ پاسِبٕل اَڑٮ۪ن گژھان اَکہِ دۄہ نہ، اَکہِ دۄہ گوٚو سپوز مٔشِتھ گوٚو، أتی چاے واے چیٚیَکھ، گوٚو اَتہِ پیوٚو یاد، نہ مےٚ گوٚو دوا پھوٚل مٔشِتھٕے۔ پَرواے چھُنہٕ کینٛہہ، دوٚیمہِ دۄہ ہیٚکن ڈبل ڈوز کھٮ۪تھ۔ ٹھیٖک۔ یِتھَے پٲٹھۍ 2 دۄہَن گوٚو، کُنہِ جایہِ چھُ گژھان خانٛدرَس پٮ۪ٹھ گوٚو، اورٕ یورٕ گوٚو، نٮ۪بر گوٚو، مٔشِتھٕے گوٚو۔ ترٛیٚیِمہِ دۄہ، اگر 2 دۄہَن گوٚو مٔشِتھ، ترٛیٚیِمہِ دۄہ ہیٚکن ترٛےٚ پھٔلۍ کھٮ۪تھ۔ ترٛےٚ پھٔلۍ کھٮ۪تھ۔ یہِ چھُ بیسٹ ٹایم چھُ اَتھ مارنِنٛگ۔ ٹھیٖک۔ مگر کینٛہہ سٹڈیٖز چھِ گٔمژٕ، اَڑٮ۪ن چھُ مارنِنٛگَس منٛز مُشکِل گژھان گۄڈٕنٮ۪تھ دوا پھوٚل سۭتۍ سٹارٹ کَرُن۔ أسۍ ہٮ۪کو بیڈ ٹایم تہِ کھٮ۪تھ۔ ٹھیٖک۔ مگر تَتھ منٛز چھُ یہِ کہِ ییٚمہِ ساتہٕ زَن ڈِنر کوٚر، تَمہِ پَتہٕ گژھِ کم سے کم 1 گٲنٛٹہٕ اِنسان ویٹ کَرُن گۄڈٕنٮ۪تھ، تہٕ تَمہِ پَتہٕ ہیٚکہِ دوا پھوٚل کھٮ۪تھ۔ مگر اگر یِمَن دۄن ٹایمَن منٛز اَسہِ چویِس آسہِ، بیسٹ چھُ صُبحٲے۔ صُبحٲے، بِلکُل۔ ڈاکٹر صٲب، کُلگام پٮ۪ٹھ جُڑے اَسہِ سۭتۍ کالر، یِم چھِ شکیٖلہ صاحبہ۔ ہیلو۔ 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 السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ شکیلہ صاحبہ، تُہُنٛد استقبال پروگرامس منٛز، پرٛژھِو پنُن سوال۔ ؤنِو حظ۔ مےٚ حظ اوس أمِس ڈاکٹر صٲبَس وَنُن حظ، مےٚ چھُ تھایرایِڈ، 2008 پٮ۪ٹھ ووت مےٚ کھٮ۪وان تھایرایِڈُک دوا حظ۔ وۄنۍ بہٕ ٲسٕس کھٮ۪وان یَتھ 100 mg، مےٚ اوس یہِ حظ 9 پویِنٛٹ، پَتہٕ گوٚو 8، وۄنۍ اوس مےٚ 2.42۔ اَکہِ پھِرِ کوٚر مےٚ ٹٮ۪سٹ، اوسُم 3.45، بیٚیہِ پھِرِ اوسُم 2.42، مگر مےٚ چھِ یِمَن زنٛگَن واریاہ پھۄکھ، نہ چھَس بہٕ ہٮ۪کان زنٛگَن پٮ۪ٹھ کھڑا روٗزِتھ، واک چھَس بہٕ کَران، مےٚ چھِ زنٛگَن کَران پَتہٕ واریاہ دَگ۔ پَتہٕ چھَس بۄن کُن، بیٚیہِ حظ سرٕد، واریاہ سرٕد، زَن آسَم فرٛجَس منٛز۔ آز تہِ چھُ مےٚ پٮ۪وان دَراز لاگُن حظ، یِمو پَچھو بۄن کُن چھِ مےٚ واریاہ ٹھنٛڈٕ یِم آسان۔ 50 mg چھَس بہٕ اَتھ کھٮ۪وان۔ آز اوترٕ کوٚر مےٚ پَتہٕ ٹٮ۪سٹ ژورِ ریٚتۍ تہٕ تَتہِ اوس مےٚ گوٚمُت 8 پویِنٛٹ حظ۔ 8 پویِنٛٹ گوٚو تھوڑا زیادَے پَہَم۔ اہن حظ۔ اگر زَن تُہۍ، لہذا ما پیٚیہِ وٕ دوا تھوڑا ہُرراوُن۔ اہن حظ۔ اگر 50 چھِو کھٮ۪وان، اَتھ چھِ زٕ وَتہٕ، یا کھیٚیِو 75، نَتہٕ اگر 50 یوت چھُ موٗجوٗد، تیٚلہِ کھیٚیِو ہفتَس منٛز ڈبل ڈوز اَکہِ دۄہ۔ اہن حظ۔ آتھوارِ دۄہ ڈبل ڈوز، باقیَن دۄہَن یِہوٚے پَنُن پَنُن یُس زَن 50 کھٮ۪وان چھِو تُہۍ۔ پَتہٕ ییٚمہِ ساتہٕ یہِ تھایرایِڈ نارمل گژھِ، تہٕ أتی وٕچھو پَتہٕ، اگر پَتہٕ بیٚیہِ روٗد یہِ دود، تیٚلہِ ہٮ۪کو وٕچھِتھ، تیٚلہِ چھُ تَتھ الگ دوا دیُن۔ فی الحال چھُ وٕنکیٚنَس تُہُنٛد علاج یِہوٚے کہِ تۄہہِ چھُو دوا ہُرراوُن۔ جی، نیکسٹ کالر چھِ اَسہِ سۭتۍ پروگرامَس منٛز جُڑِتھ، MK Bhat صٲب دِلہِ پٮ۪ٹھ کال کران۔ ہیلو۔ آداب۔ آداب سر، سر استقبال آپ کا پروگرام میں۔ ڈاکٹر صاحب کو میں سن رہا تھا رائٹ فرام the گو، میں پہلے سے ہی سن رہا تھا ان کا، بٹ آج موسم خراب ہے تو مل گئی، کال مل گئی۔ جی۔ میں ڈاکٹر صاحب کر رہے تھے ایکسپلین بٹ بائی بٹ، میں سن رہا تھا اباؤٹ these glands. جو گلینڈز جو ہے ان کے، پہلے میں سن رہا تھا فرسٹ ورژن میں انہوں نے بولا جو گلینڈز ہوتے ہیں ان کا جو مین گلینڈز پرپورشن ہے، جو ایڈرینل گلینڈز ہے، تھائرائڈ گلینڈز ہے، ادر گلینڈز ہے، they are playing the major role. مگر میں کہتا ہوں جو منی سٹولز ہے، as per his version in the medical science، کہ وہ بہت ہیں آفٹر that money stools. Does those minuscules play the vital role better than the big glands, that is adrenal and thyroids? And उसका जो वर्जन है इन ग्लैंड्स को माइंड के साथ, there are billions of cells, are they coheted with those cells? जो हमारे पेशेंट्स हैं, उनको पता नहीं होता है। I am not in medical science myself, but I read the versions of these medical experts. मैं ये कहना चाहता हूँ, और ये फर्स्ट पोर्शन है कि वो क्या करेंगे अगर ये जो मिनिस्क्यूल्स है, उनका फिर प्ले क्या पार्ट है, ये डॉक्टर साहब को कहना। दूसरा पार्ट है, अगर کٲنٛسہِ تھایرایِڈ چھُ آسان، سُہ چھُ کھٮ۪وان تَمیُک دوا فُل، گھنٹہٕ چھُ آسان اَتھ ؤرشن گیپس۔ اگر بِچارَس میٛادٕ دود آسہِ، اَتھ کیٛاہ گیپ چھِ أمِس تھاوٕنۍ؟ کٲنٛسہِ چھُ میٛادُک تہِ پٮ۪وان کھیوٚن، اَتھ کوٗتاہ ٹایم گیپ چھِ أمِس تھایرایِڈ یُس أمِس بِچارَس سُہ ٹیبلِٹ چھُ کھٮ۪وان، پَتہٕ اگر میٛادٕ دود چھُ کٲنٛسہِ، ہارٹُک چھُ، اَتھ کیٛاہ گیپ چھِ تھاوٕنۍ أمِس، because he is suffering from both disease. Thank you so much, M کے بٹ صاحب۔ Thank you, sir. Thank you so much programme میں جڑنے کے لیے۔ بٹ صٲبن پرٛژھ بڑٕ اِمپاٹنٹ سوال زٕ۔ بہٕ دِمہٕ دوٚیمِس سوالس گۄڈٕنیتھ جواب۔ یُس زن یِمو ووٚن کہِ کٲنٛسہِ چھُ میادُک پھوٚل تہِ پٮ۪وان کھیوٚن تہٕ تھایرایِڈُک پھوٚل تہِ پٮ۪وان کھیوٚن۔ یہِ میادُک پھوٚل یُس زن مےٚ ٲدۍ ووٚن، کیلشیم چھُ یا آیرن چھُ، یِم چھِنہٕ ایبزارپشن یُس زن اَمِچ جسمس منٛز دِوان واتنہٕ کینٛہہ۔ یہِ میادُک پھوٚل تہِ چھُنہٕ اَتھ تھایرایِڈ گلینڈس، تھایرایِڈ ہارمونس اندر دِوان واتنہٕ کینٛہہ۔ کِہیٖنۍ۔ گوٚو میادُک پھوٚل تہٕ تھایرایِڈُک پھوٚل ہٮ۪کو نہٕ یِکوَٹَے کھٮ۪تھ کینٛہہ۔ کِہیٖنۍ۔ وۄنۍ چھُنہٕ عام بٮ۪مار وَنان کہِ مےٚ حظ کھیوٚو یہِ تھایرایِڈ، مےٚ حظ کٔرٕن میادَس دَگ۔ سُہ چھُنہٕ صحیح کینٛہہ۔ ٹھیٖک۔ گوٚو فاقے چھُ تھایرایِڈ دوا پھوٚل کھیوٚن، تَمہِ پَتہٕ چھُ گٲنٛٹَس پرٛارُن، أتی چھُ میادُک دوا پھوٚل کھیوٚن۔ اگر وۄنۍ کٲنٛسہِ معموٗلی مسلہٕ آسہِ تہٕ تٔمِس چھُ گٲنٛٹَس سُہ برداشت کَرُن۔ کُنہِ ساتہٕ چھُ گژھان، اگر زَن میادُک پھوٚل ضروٗری آسہِ، کینٛہہ میادٕکۍ پھٔلۍ چھِ آسان یِم زَن نہٕ اِنٹرفِیَر کَران چھِ کینٛہہ۔ کِہیٖنۍ۔ سُہ چھُ ڈاکٹرَس سۭتۍ مشوَرٕ کٔرِتھ تہٕ سُہ وَنہِ تَمی حِساب کہِ تیٚلہِ اگر زیادٕ ضروٗری چھُس۔ ٹھیٖک۔ ویسے عام طور گٲنٛٹہٕ برونٛہہ کھٮ۪مو یا گٲنٛٹہٕ پَتہٕ کھٮ۪مو میادُک پھوٚل، مےٚ چھُنہٕ باسان اَمہِ سۭتۍ پیٚیہِ کانٛہہ فرق۔ جی۔ دوٚیِم ووٚن یِمو کہِ اِنٹریکشَن یِم زَن ماینَر گٕلینڈٕس چھِ یا یُس زَن باڈی ہُنٛد سِسٹَم چھُ، اَتھ کیٛاہ اِنٹریکشَن چھِ؟ یہِ چھُ بَڑٕ اَکھ اَصٕل سوال پرٛژھ یِمو۔ بہٕ وَنہٕ یِتھ پٲٹھۍ کہِ یُس زَن مےٚ ٲدۍ ووٚن کہِ پِچوٗٹری گٕلینڈ چھُ، تَتھ تہِ چھُ کنٹرول، برٛینُک کنٹرول۔ پِچوٗٹری گٕلینڈَس پٮ۪ٹھ کَنۍ چھُ بیٛاکھ گٕلینڈ آسان، تَتھ چھِ وَنان ہایپوتھیلمَس۔ ٹھیٖک۔ ہایپوتھیلمَس چھِ برٛین یُس تہِ کانٛہہ مطلب ایریا چھُ برٛینُک۔ اہن حظ۔ سپوز أسۍ چھِ وٕنکیٚنَس کَتھ کَران، گوٚو کَتھ ایریا، کَتھِ ہُنٛد ایریا۔ أسۍ چھِ وٕچھان، گوٚو أچھَن ہُنٛد ایریا۔ أسۍ چھِ کَنو بوزان وٕنکیٚس، گوٚو اَمیُک ایریا۔ اَسہِ ووٚن ٲدۍ کہِ گرمی ہسا چھِ، گوٚو گرمی مطلب گوٚو أنٛدرٕ یُس زَن سون آب چھُ، یہِ چھا کَم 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 چھُ گژھان۔ اہن حظ۔ یِم سٲری یِم زَن یِم چیٖز چھِ، یِم چھِ باڈی منٛز رِسیٖو گژھان یِم میسیجز۔ پَتہٕ چھِ یِمَن کینٛہہ کوڈِنٛگ گژھان، یِم چھِ پَتہٕ اَتھ ہایپوتھیلمَس یِوان پیش کرنہٕ، یِتھ پٲٹھۍ ہسا چھِ دٔلیٖل، ییٚمِس چھُ سٹرٛٮ۪س، ٹھیٖک۔ ییٚمِس چھُ آب کَم، اہن حظ۔ یِتھ پٲٹھۍ چھُ وٕنکیٚنَس چھُ یہِ۔ ہایپوتھیلمَس پٮ۪ٹھ چھِ پَتہٕ بۄن گژھان سِگنَل پِچوٗٹری گٕلینڈَس، یا تَمہِ پَتہٕ چھِ پَتہٕ تھایرایِڈَس گژھان یا ایڈرنل گژھان۔ گوٚو الٹِمیٹلی چھُ سِگنِفِکٮ۪نٛٹ اَکھ عمل دخل اَکھ کہِ أسۍ کَران کیٛاہ چھِ، سون اٮ۪نوارَنمٮ۪نٛٹ کیٛاہ چھُ، أسۍ کوٗتاہ سٹرٛٮ۪سَس منٛز چھِ، أسۍ کھٮ۪وان کیٛاہ چھِ۔ سو یِمَن سارنٕے ہُنٛد چھُ عمل دخل، یُس زَن یِم سٲنۍ اینڈوکرٛاین گٕلینڈَن ہُنٛد فنٛکشَن چھِ، کٲم چھِ، اَتھ منٛز چھُ ڈیفِنِٹ اَکھ عمل دخل۔ جی ڈاکٹر صٲب، تۄہہِ خٲطرٕ چھےٚ نیکسٹ کال۔ یِم چھِ مسرت صاحبہ بٹہٕ مالوٗ سرینگر پٮ۪ٹھ کال کران۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، مسرت صاحبہ، پرٛژھِو پَنُن سوال۔ مےٚ چھُ ڈاکٹر صٲبَس وَنُن، پٔتمیو ڈایو ؤریو پٮ۪ٹھ چھَس بہٕ ڈایبِٹیٖز۔ ٹھیٖک۔ مےٚ اوس روزان وۄنۍ، بہٕ گٔیَس ڈاکٹر صٲبَس، تِمو تھوٚو گیسٹرومٮ۪نٛٹ صُبحَس اَکھ ہُہ، شامَس اَکھ ہُہ۔ بہٕ روٗزٕس ڈۄڈَس، اوترٕ تام ٲس واریاہ اَصٕل ڈایَن ؤرِیَن۔ بہٕ ٲسٕس ٹٮ۪سٹ تہِ کَران، 100، 103، 105، 110۔ اَمہِ علاوٕ اوس نہٕ گژھانٕے۔ بعضے اوس 100 کَم تہِ گژھان۔ پَرُس پیوٚو مےٚ یوٗٹرَس رِموٗو کَرُن۔ تَمہِ باوجوٗد تہِ روٗزٕس بہٕ واریاہ ٹھیٖک شُگرَس۔ اور پَتہٕ کوٚر مےٚ مارچَس منٛز ٹٮ۪سٹ، تَتہِ درٛاو مےٚ ترٛٮ۪ن رٮ۪تَن ہُنٛد 6۔ ٹھیٖک۔ پَتہٕ بیٛاکھ تَمہِ برٛونٛٹھ تَتہِ درٛاو 7۔ ڈاکٹر صٲبَن تھوٚو مےٚ پَتہٕ اوترٕ اپریلَس منٛز دوٚپُن، وۄنۍ کھےٚ ژٕ اَکُے دوا پھوٚل شۄنٛگَن وِزِ، بَتَس پٮ۪ٹھ یہِ شامَن۔ ٹھیٖک۔ 5 ساس مےٚ اوترٕ کٔرۍ مےٚ سٲری ٹیسٹ بدل۔ سٲری ٹیسٹ ٲسۍ نارمل، مگر یہِ 3 رٮ۪تن ہُنٛد آو 9۔ اوکے۔ فاسٹِنٛگ آو 160۔ تہٕ ڈاکٹر صٲبن دوٚپ، تُہۍ کھیٚیِو وۄنۍ صُبحس شامن تہِ بیٚیہِ۔ تُہۍ کٔرِو صُبحُک پھوٚل تہِ نَیہِ سرٕ چالوٗ۔ تَمہِ پَتہٕ کٔروا بیٚیہِ ٹیسٹ ییٚلہِ صُبحُک پھوٚل نَیہِ سرٕ؟ وُنہِ گٔے مےٚ کَمٕے دۄہ تہٕ وُنہِ کوٚرُم نہٕ کِہیٖنۍ۔ تُہۍ چھِو صحیح وَتہِ پٮ۪ٹھ پَکان، ییٚمہِ حِساب تۄہہِ ووٚنوٕ۔ بِلکُل ٹھیٖک ٲسِو تۄہہِ، چھُو کوٚرمُت، گۄڈٕ ٲسِو زٕ پھٔلۍ، پَتہٕ گوٚو کنٹرول، پَتہٕ ٲسِو اَکھ پھوٚل، وۄنۍ کھوٚت بیٚیہِ، وۄنۍ کٔرۍ بیٚیہِ زٕ پھٔلۍ۔ وۄنۍ چھُو تۄہہِ وٕچھُن، یِم زَن بٕتھِ رٮ۪تھ زٕ رٮ۪تھ یِن کہِ کنٹرول کیُتھ روزِ۔ اچھا۔ مےٚ باسان، اِنشاء اللہ، کنٹرول گژھِ روزُن، اگر تُہۍ صُبحس شامنَس کھٮ۪وان چھِو۔ تہٕ اَتھَن چھِ مےٚ یِم رَٹہِ چارنہٕ یِوان، بیٚیہِ کھۄرَن۔ وۄنۍ ییٚمہِ ساتہٕ زَن HbA1c یُس زَن وَنان چھُ 3 رٮ۪تَن ہُنٛد ٹیسٹ، اگر سُہ 9 چھُ، سُہ گوٚو زیادٕ۔ سُہ نَنہِ 2-3 رٮ۪تَن منٛز، ییٖتِس کالَس تۄہہِ کنٹرول روزِو، 2-3 رٮ۪تۍ ما پیٚیہِ پَتہٕ سُہ بیٚیہِ کَرُن۔ تہٕ أتی ییٚمہِ ساتہٕ سُہ ٹھیٖک گژھِ، تہٕ یُس زَن یہِ نَرٮ۪ن زنٛگَن ہُنٛد دود چھُ، تہٕ یہِ تہِ گژھِ ٹھیٖک۔ دوٚیِم چیٖز چھُ اَتہِ نَس، یُس زَن یِمو ووٚن، یہِ پرٛژھاو ٲدۍ تہِ أکۍ پیشَنٹَن أکۍ، کہِ ییٚمہِ ساتہٕ زَن یہِ یوٗٹرَس رِموٗو کَران چھِ۔ جی۔ ترٛیٚیِم یُس زَن مےٚ ووٚن، اگر أسۍ اینڈوکرٛاین ڈِزیٖز وٕچھو، ڈایبِٹیٖز، تھایرایِڈ، جی۔ پالِسِسٹِک اووری بٔچِیَن منٛز گژھان۔ بِلکُل۔ تَمہِ پَتہٕ چھِ بیٛاکھ اِمپاٹَنٛٹ ڈِزیٖز، تَتھ چھِ وَنان آسٹیوپوروسِس۔ أڈجہِ کمزور گژھان۔ کمزور روزان۔ ییٚمہِ ساتہٕ زَن یہِ یوٗٹرَس رِموٗو کَرو وقتہٕ برٛونٛہہ، ٹھیٖک۔ تَمہِ سۭتۍ چھِ گژھان، تِکیٛازِ ہارمونٕز چھِنہٕ، فیٖمیل ہارمونٕز نیران کینٛہہ، تَمہِ سۭتۍ چھِ أڈجہِ کٲفی کمزور گژھان۔ تہٕ اگر زَن کٲنٛسہِ 50، 55 ؤری یا 40 ؤری پٮ۪ٹھَے چھُ اَڑٮ۪ن یوٗٹرَس رِموٗو گژھان، تِمَن چھُ بہتر، تِمَن گژھِ ماینٛڈَس منٛز تھاوُن، ڈاکٹرَس چھُ وَنُن، مےٚ چھُ یِتھ پٲٹھۍ یوٗٹرَس رِموٗو کوٚرمُت، جی۔ مےٚ ما چھِ أڈجہِ کمزور۔ تَتھ خٲطرٕ چھُ ٹیسٹ یِوان گژھنہٕ، سُہ چھُ پَتہٕ سُہ ٹیسٹ، ڈیکسا سکین چھِ وَنان، سُہ چھُ پَتہٕ باضٲبطہٕ اینڈوکرنالجسٹ اکھ وٕچھان، ڈِٹیلَس منٛز اینالِسِس کران، پَتہٕ وٕچھان أمِس چھا رِسک، آسٹیوپوروسِس چھُ سا، فریکچر ما گژھٮ۪س بٕتھِ فیوٗچرَس منٛز۔ سُہ سٲرٕے رِسک ایسیسمنٹ کٔرِتھ چھُ پَتہٕ ٹریٖٹمنٹ یِوان کرنہٕ۔ بِلکُل ڈاکٹر صٲب، خانیار سرینگرٕ پٮ۪ٹھ چھِ اَسہِ سۭتۍ کالر، تِم چھِ تبسم صاحبہ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، تبسم صاحبہ۔ آ، بہٕ چھَس خانیار پٮ۪ٹھ تبسم۔ مےٚ حظ اوس ڈاکٹر صٲبَس یِتھ کٔنۍ پرٛژھُن کوسچن کہِ مےٚ چھُ روزان، شُگر حظ چھُ مےٚ روزان فاسٹِنٛگ منٛز 115، 120، أتھۍ رینٛجَس چھُ مےٚ روزان فاسٹِنٛگ منٛز شُگر۔ مگر بہٕ چھَس نہٕ مِٹھٕ چیٖز کٕہٕنۍ کھٮ۪وان، بہٕ چھَس بِلکُل ایٚوایِڈ کٔرِتھ، تِم چیٖز کٔرِتھ مےٚ ایٚوایِڈ۔ وۄنۍ اوس مےٚ ڈاکٹر صٲبَس یہِ پرٛژھُن کہِ بہٕ کھٮ۪ما یَتھ سٹیجَس پٮ۪ٹھ دوا کِنہٕ مےٚ پَزِ یَتھ ڈایٹَس منٛزٕے کینٛہہ چینٛج وینٛج اَنٕنۍ یا کینٛہہ ایٚگزَرسایز وَٹ ایٚوَر؟ سُہ 3 رٮ۪تَن ہُنٛد ٹیسٹ ما کَریووٕ تۄہہِ؟ نہ، نہ، بہٕ چھَس کران 15 دۄہ ٹیسٹ۔ یِتھ کٔنۍ گَرے چھَس بہٕ فاسٹِنٛگ منٛز کران 15-15 دۄہ ٹیسٹ۔ نہ، سُہ HbA1c test چھُ اَکھ سۭتۍ بیٛاکھ گژھان، سُہ تہِ گژھِ کَرُن تُہُنٛد۔ ٹھیٖک حظ، ٹھیٖک حظ۔ اَتھ منٛز چھُ، اگر اَتھ رینٛجَس منٛز آسہِ، بہتر چھُ روزان اگر اِنسان پرہیز کَرِ، ایٚگزَرسایز کَرِ۔ تۄہہِ ووٚنوٕ مِٹھٕ چیٖز چھِ بنٛد۔ بِلکُل۔ تَمہِ علاوٕ چھِ یُس زَن کنٹربیوٗٹ کران چھُ کاربوہایڈریٹ سٲنِس کھٮ۪نَس منٛز، بَتہٕ چھُ یِوان تَتھ منٛز۔ سُہ چھُ کَرُن کَم۔ سُہ اگر کَم کَرو، بیٚیہِ چھُ تھوڑا ایٚکٹِو روزُن۔ اگر باسیو یہِ أتھۍ رینٛجَس منٛز، یہِ چھُ ٹھیٖک۔ اگر زَن اَمہِ کھۄتہٕ زیادٕ ہُریو۔ فیملی منٛز حظ کٲنٛسے یہِ ڈایبِٹیٖز۔ بہٕ چھَس وۄنۍ تھوڑا مےٚ کِتھ کٔنۍ گوٚو یہِ اچانک؟ تَوَے، تَوَے۔ ییٚلہِ نہٕ فیملی منٛز چھُ کٲنٛسہِ، تَمہِ مطلب گوٚو دوا چھُنہٕ تیٚلہِ تۄہہِ کھیوٚن کینٛہہ۔ اگر تۄہہِ فیملی منٛز آسہِ ہے کٲنٛسہِ، پَتہٕ آسہِ ہے اَتھ رینٛجَس منٛز یہِ بلڈ شُگر، تیٚلہِ چھُ مُمکِن، تیٚلہِ ما وَنہِ ہا ڈاکٹر کہِ دوا پھوٚل کھیٚیِو۔ جی۔ مگر تۄہہِ چھُنہٕ دوا ضوٚرَتھ کھٮ۪نٕچ کینٛہہ۔ جی، ڈاکٹر صٲب، بیمنا سرینگر پٮ۪ٹھ جُڑے اَسہِ سۭتۍ کالر جاسمیٖن صاحبہ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، جاسمیٖن صاحبہ۔ جی، میم، میرا سوال یہ ہے ڈاکٹر سر سے کہ جو بوائلنگ واٹر ہے، ڈز بوائلنگ واٹر کازز، مطلب، تھائرائڈ ڈس آرڈر؟ ایسا کچھ مِتھ ہے کشمیر میں، مطلب، کیا بوائلنگ واٹر سے تھائرائڈ ڈس آرڈر کشمیر میں ہوتا ہے؟ مطلب، ایسا کچھ ہے، یہ اسی پہ مجھے جاننا ہے۔ جی، شکریہ پروگرام میں جڑنے کے لیے۔ Thank you so much. Thank you. اَتھ اگر سوالَس أکِس لفظَس منٛز جواب چھُ، جواب چھُ اَتھ نو۔ نو۔ آ۔ تَمہِ پَتہٕ یُس یہِ چھُ کٔشیٖرِ منٛز، یہِ چھُ واریاہ برٛونٛہہ تہِ اوس، پَتہٕ واریاہ پروگرام تہِ کٔرۍ، نِوٕز پیپرَن منٛز تہِ آو کہِ یہِ نہ سا چھُ کینٛہہ۔ بویلِنٛگ چھِ ساروی کھۄتہٕ اَصٕل اَکھ تیُتھ میجر اَکھ، ییٚمہِ سۭتۍ زَن أسۍ بٮ۪ماریو نِش بَچو۔ بَچو۔ تہٕ بویِل، ییٚمہِ ساتہٕ زَن یہِ ترٛیش بویِل کَران چھُ، اَتھ منٛز چھُنہٕ تیُتھ چیٖزا کانٛہہ کہِ ییٚمہِ سۭتۍ زَن تھایرایِڈ گژھِ۔ عام طور وٕچھُن، مےٚ پرُژھ پَتہٕ واریاہَن، مےٚ دوٚپ، بویِل کَرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ ٹھیٖک۔ تہٕ وَنان چھِ کہِ اگر آیوڈیٖن اَتھ منٛز آسہِ، آبَس منٛز، اہن حظ۔ سُہ آیوڈیٖن ما چھُ تھوڑا ایواپریٹ گژھان، ختم گژھان بویِل کرنہٕ سۭتۍ۔ مگر آبَس منٛز چھُنہٕ آیوڈیٖن آسان کِہیٖنۍ۔ آیوڈیٖن چھُ میلان اَسہِ سبزی منٛز۔ اہن حظ۔ عام طور چھِ أسۍ صرف دۄن ترٛٮ۪ن رٮ۪تن ییٚتِچ سبزی کھٮ۪وان، باقٕے چھِ یِوان نیٚبرِمٕے۔ اہن حظ، نیٚبرِ چھُ آیوڈیٖن سٹیٹس، تَتہِ چھُ آیوڈیٖن ٹھیٖک۔ نمبر اکھ۔ نمبر زٕ، ادروایز تہِ چھِ أسۍ وۄنۍ آیوڈایزڈ سالٹ یوٗز کران۔ سو یہِ مِتھ کہِ بویِل واٹر ہسا چھُ تھایرایِڈ بٮ۪مٲرۍ کران، اَتھ منٛز چھَنہٕ بالکل کانٛہہ۔ اِن فیکٹ ترٛیش گژھِ چیٚنۍ بویِل کٔرتھٕے۔ ڈاکٹر صاحب، اگر کسی پیشنٹ کو سٹونز ہوں گے اور یہاں سے کیلشیم کی دوائیاں لیتے ہوں گے، اس کو کچھ کرائٹیریا ہیں کہ یہاں سے سٹونز ہیں، وہاں سے کیلشیم کی میڈیسنز وہ لیتا ہو؟ کون سی سٹون؟ Kidney stone? جی۔ سی، اگر کسی کو کڈنی سٹونز آلریڈی ہیں، تو اس میں ادھر سے کیلشیم ان کو مطلب دینا ہی دینا ہے۔ یہ تھوڑا ٹیکنیکل ایشو ہے۔ اس میں ہم کیا کرتے ہیں، ہم پہلے ان کو یورین میں کیلشیم دیکھتے ہیں۔ ٹھیک۔ اگر ان کا یورین میں کیلشیم زیادہ آ گیا، تو ہم تھوڑا ڈوز کیلشیم کا کم کرتے ہیں۔ ٹھیک۔ لیکن ضروری نہیں ہے کہ الٹیمیٹلی کیا ہوتا ہے، کیلشیم جب ہم دیتے ہیں، جب یہ یورین میں آ جائے گا تو سٹونز بن جائیں گے۔ ٹھیک ہے؟ جی۔ جب یورین میں نہیں آئے گا تو سٹونز نہیں بنیں گے۔ سو ان کو ہم پہلے ہی یورین ٹیسٹ کرتے ہیں کیلشیم کے لیے، پھر کیلشیم دینے کے بعد ہم پھر سے یورین ٹیسٹ کرتے ہیں، دیکھتے ہیں زیادہ کیلشیم یورین میں تو نہیں آ گیا۔ اگر زیادہ کیلشیم آ گیا، ادھر سے ہمیں کیلشیم دینا ہی دینا ہے۔ اس کے لیے کوئی الگ سی دوائی دینی پڑتی ہے، جو زیادہ کیلشیم یورین میں، مطلب، اس سے یورین میں زیادہ فلو نہیں رہتا ہے اس کا۔ ٹھیک۔ ڈاکٹر صاحب، ابیرا جی ہمارے ساتھ جڑ گئے ہیں پروگرام میں، بسپورہ سری نگر سے۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، ابیرا جی۔ جی، میری گرینڈ مدر ہے۔ جی۔ تِمن اوس گۄڈٕ روزان شُگر 90 تہٕ بیٚیہِ اوسُکھ روزان 109 آفٹر فاسٹِنٛگ۔ لیکن تَمہِ پَتہٕ کیٛاہ گوٚو کہِ پَتہٕ گوٚو اَسہِ کَرنوو بلڈ شُگر تہٕ یہِ گوٚو وۄنۍ 123 ٹُو 191، یِمَن گوٚو یہِ اچانک رایز۔ تہٕ اسی لیے اوس اَسہِ زانُن کہِ اَتھ مُتعلِق کیٛاہ چھُ وۄنۍ پرٛکاشنز اَسہِ نِنۍ۔ جی۔ 90 گوٚو۔ یہِ دَواے کھٮ۪وان میٛٲنۍ گرینڈ مدر، سۄ ٲس دَوا کھٮ۪وان میگنیٹ 500۔ یہِ چھا اَسہِ اِنکرٛیٖز کَرُن کینٛہہ یا بدل دَوا چھُ کینٛہہ کھیوٚن؟ یِہوٚے اوس مےٚ زانُن۔ تیوٗت زیادٕ چھُنہٕ، 90 اوس برونٛہہ آسان، سُہ تہِ چھُ ٹھیٖک، 124 تیوٗت زیادٕ چھُنہٕ کینٛہہ۔ سُہ ڈوز یُس چھُ، فی الحال کٔرِو تُہۍ سُے ڈوز کنٹِنیوٗ۔ تھوڑا کھٮ۪نَس منٛز کٔرِو کم زیادٕ چینج۔ اگر تۄہہِ باسہِ کہِ 130 پیٚٹھۍ پیٚٹھی چھُ گژھان، کنٹِنیوٗسلی چھُ 130 زیادٕ یِوان، تیٚلہِ چھُ ڈاکٹرس سۭتۍ مشورٕ کٔرِتھ، تیٚلہِ ہیٚکِو ڈوز ہُرٲیِتھ۔ جی، ڈاکٹر صٲب، یِتھ کٔنۍ تۄہہِ شروٗعاتَس منٛز تہِ فرموو، یِم اینڈوکراین ڈِس آرڈرز چھِ روزان، ہارمونز کینٛہہ چھِ اِنکرٛیٖز گژھان، کینٛہہ ریٹ چھِ ڈِکرٛیٖز روزان۔ کیٛاہ کازز چھِ روزان ہارمون لیول اِنکرٛیٖز گژھنٕچ یا ہارمون لیول ڈِکرٛیٖز روزنٕچ؟ وٕچھ حظ، مےٚ ووٚن ٲدۍ تہِ کہِ یِم زَن اینڈوکراین بٮ۪مارِ چھِ، یِم چھِ الگ الگ، یِم چھِ ڈِفرنٹ آرگن چھِ الگ الگ جایَن۔ اَکھ آرگن چھُ برٛینَس منٛز، بیٛاکھ آرگن چھُ بۄکوَچہِ نِش، بیٛاکھ آرگن چھُ یٔڈ منٛز واریاہ دوٗر، بیٛاکھ چھُ پینکریاز پَتھ کُن۔ یِمَن چھُنہٕ اَکھ کامن، یُس زَن اَکٲے پیتھوجینسِس، مطلب اَکوے وجہ چھُنہٕ یِمَن دادٮ۪ن سارٮ۪ن کینٛہہ۔ یِم چھِ ٹوٹلی الگ الگ دٲدۍ۔ جی۔ عام طور یِم اینڈوکراین بٮ۪مارِ چھِ، تِمن چھَنہٕ وجہ یِتھ پٲٹھۍ پتہ کینٛہہ، ایٚکسیپٹ زٕ ترٛےٚ۔ ٹھیٖک۔ سپوز شُگر بٮ۪مٲرۍ چھِ، ڈایبِٹیٖز، تَتھ چھِ اَسہِ پتہ کہِ چاہے ٹایپ 1 ڈایبِٹیٖز چھُ یا ٹایپ 2 ڈایبِٹیٖز، یہِ کِتھ پٲٹھۍ چھُ گژھان۔ اہن حظ۔ بیٚیہِ چھُ آسان یا تھایرایِڈ چھُ، یہِ تہِ چھُ، اَتھ تہِ چھُ تھوڑا آیڈیا۔ بیٚیہِ چھُ دوٚیِم چیٖز آسان کہِ ییٚمہِ ساتہٕ تہِ زَن کانٛہہ دود، اَتھ وجہ کیٛاہ چھُ؟ اہن حظ۔ أسۍ چھِ وَنان وجہ کھۄتہٕ وَنو أسۍ کہِ رِسک فیکٹر کیٛاہ چھُ۔ رِسک فیکٹر چھِ کینٛژَن بٮ۪مارٮ۪ن اَسہِ پَتہ۔ جی۔ تہٕ عام طور چھُنہٕ بٮ۪مارٮ۪ن، یِم زَن باقٕے اینڈوکراین بٮ۪مارِ چھِ، تِمَن چھَنہٕ رِسک فیکٹر پَتہ اَسہِ کینٛہہ۔ بہرحال ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ کٔروٕ سٲنۍ دعوت قبوٗل تہٕ یور اوٚنوٕ تشریٖف تہٕ ییٖژاہ رٕژ زانکٲری اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنَن واتنٲیِو۔ تُہُنٛد بیٚیہِ اَکہِ پھِرِ شُکریہ تہٕ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ تہٕ سٲنِس پروگرامَس منٛز شرکت کرنہٕ باپتھ۔ تۄہہِ سۭتۍ سپدِ اِنشاء اللہ نیکسٹ پروگرامَس منٛز بیٚیہِ مُلاقات۔ توٚتَن تام تھٲیِو تُہۍ پنٛنہِ صحتُک خیال۔ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔